الحمد لله رب العالمين، الصلاة والسلام عليك يا رحمة للعالمين۔ خانقاہ ٹی وی بزمِ احسان کہِ ناوٕ بیٛاکھ اکھ پروگرام ہٮ۪تھ حٲضرِ خدمت۔ آز چھِ اَسہِ سۭتۍ بیٛاکھ اکھ مہمان بنام محترم بشیر احمد یتوٗ صٲب۔ یِم چھِ اسلام آباد دیالہٕ گامہٕ روزان۔ علی محمد گِلکار صٲب، یہِ ناو اوس سانہِ کٔشیٖرِ منٛز ماضی قریٖبس منٛز اکھ نامور ناو۔ اور وننہٕ چھُ یِوان، یِمو کٔر تصوف کِس مٲدانس منٛز واریاہ خدمت اور یِمو بٲو یہِ کتھ واریاہن طالبہِ علمن اور سۄ کتھ چھِ آز تہِ بدستوٗر جٲری تہٕ سٲری۔ اَسہِ کرے واریاہ کال ہٮ۪تھ کوٗشش کہِ علی محمد گِلکار صٲبنہِ حوالہٕ کرو کتھ۔ تہٕ یُس تۄہہِ اَمہِ برونٛٹھ سون پروگرام آسیو بوٗزمُت، چوٗنٛکہِ یِم سٲنۍ تَتھ منٛز مہمان ٲسۍ، تِمو کوٚر انٹرویوَس گۄڈٕنیتھٕے معذرت کہِ اَسہِ ٲس نہٕ تیٖژاہ صحبت یا تٔمۍ سٕنٛدِس پیٖرَس ٲس نہٕ تیٖژاہ صحبت علی محمد گِلکار صٲبَس سۭتۍ کینٛہہ۔ تہٕ تَمہِ موٗجوٗب پیوٚو مےٚ پَتہٕ مجبوٗرن پروگرامُک رُخ بدلاوُن تہٕ بہٕ گوٚوُس پَتہٕ باقین سوالَن کُن تہٕ علی محمد گِلکار صٲبَس پٮ۪ٹھ آیہِ نہٕ تیٖژاہ کَتھ کرنہٕ کینٛہہ۔ تہٕ وۄنۍ یُس اَسہِ آز أزیُک پروگرام چھُ، اتھ منٛز کرو أسۍ زیادٕ کوٗشش علی محمد گِلکار صٲبنہِ حوالے کتھ کرنٕچ، تہٕ بیٚیہِ یۄس تِہنٛز کتھ ٲس، یُس تِہُنٛد منہج اوس، سُہ کیٛاہ اوس، تتھ منٛز کیٛاہ انفرادیت ٲس، تہٕ تمہِ حوالہٕ کرو کتھ۔ اور یِم آز سٲنۍ مہمان چھِ، یِمن ٲس اتھ وتہِ سۭتۍ وابستگی، باضٲبطہٕ ٲسٕکھ وابستگی، اور سۄے کتھ چھِ یِم آز پکناوان۔ اسہِ زون مُنٲسِب یِم کرن امہِ حوالہٕ اتھ واش۔ اسہِ سۭتۍ چھُ محترم بشیر احمد یتوٗ صٲب، ؤلِو کرو گفتگوُک آغاز۔ محترم، تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ، تۄہہِ نوٲزِو پننہِ وقتہٕ سۭتۍ، چوٗنٛکہِ تۄہہِ آسہِ سمجھ آمُت زِ یُس زن آز موضوٗعُک سانہِ خاص توجہ چھُ، سُہ چھُ علی محمد گِلکار صٲب تہٕ بیٚیہِ تِہنٛز کتھ۔ تہٕ مگر بہٕ کرٕ تۄہہِ سۭتۍ گفتگو کرنہٕ برونٛٹھ یہِ عرض زِ تُہُنٛد کینٛہہ انٹرویو چھُ بارسس۔ اگر تُہنٛزِ ابتدٲیی زندگی متعلق، پیٖر کرنُک سفر، تُہۍ کٕمن کٕمن نِش گٔیِو، تتہِ کیٛاہ کوٚروٕ، پتہٕ کِتھ کٲٹھۍ وٲتِو تُہۍ پننِس پیٖرس نِش؟ تیٚلہِ زیٹھِ یہِ۔ تیٚلہِ زیٹھِ یہِ۔ تہٕ بہٕ چھُس یژھان وقت گژھِ بچُن، أسۍ کرو مۄختصر مۄختصر کتھ۔ تہٕ مۄختصر گژھِ یہِ تیٚلے زیادٕ کتھ یِنۍ تیٚلے کرنہٕ، ییٚلہِ تُہۍ تہِ مۄختصر مۄختصر جواب دِیِو۔ تہٕ مےٚ تہِ یی زیادٕ کینٛہہ پرٛژھنس موقعہٕ، یُتھ کانٛہہ خاص پیغام منظرِ عامس پٮ۪ٹھ یی، چوٗنٛکہِ اَسہِ چھُ پٮ۪وان وقتس پابنٛد روزُن۔ تہٕ یِمے چھِ میٲنۍ گُزٲرِشات۔ گۄڈٕنیتھ روزِ ہا میون عرض تۄہہِ یہِ زِ تۄہہِ چھُو پٔتمِس انٹرویوَس منٛز ووٚنمُت، تُہۍ ٲسوٕ علی محمد ڈار صٲب، یِم زن کھنہٕ بلٕکۍ ٲسۍ، یِم زن تۄہہِ پتہٕ ٲخرس پٮ۪ٹھ تِمے ٲسۍ مےٚ سۭتۍ، تِمے چھِ تہِ تہٕ ٲسۍ تہِ۔ ٲسۍ تہِ۔ مگر تَمہِ برونٛٹھ چھُو تُہۍ کینٛژھن رہبرن نِش گٔمٕتۍ۔ مۄختصر یژھو أسۍ زانٕنۍ، یُس زن علی محمد ڈار صٲبٕنۍ کتھ ٲس، منہج اوس، بیٚیہِ یُس زن پٔتمٮ۪ن یُس زن رہبرن ہُنٛد منہج اوس، کیٛاہ فرق باسے تۄہہِ؟ گۄڈٕ کرو أسۍ فرقہِ پٮ۪ٹھ کتھ۔ تہٕ ییٚتنس تۄہہِ پتہٕ علی محمد ڈار صٲبس نِش قرار لوٚبوٕ، کیٛازِ لوٚبوٕ تۄہہِ قرار؟ تۄہہِ کیٛازِ ترٛٲیِو ہُم زٕ سایڈس تہٕ علی محمد ڈار صٲبس نِش روٚٹوٕ تۄہہِ قرار؟ بہٕ حظ کرٕ عرض یِتھ پٲٹھۍ، ہُمن دۄن جاین ٲس مےٚ یہِ حظ یہِ، تِمو ہٲے ذِکر اذکار، تِمو ہوو وجوٗدیت۔ یہِ وجوٗد کیو حِصو سۭتۍ أسۍ کران چھِ، تِمو ہوو تی۔ ٹھیٖک۔ تتہِ آو تی۔ بیٚیہِ ووٚن تِمو فناے فی شیخ ہسا چھُ یِہوٚے شیخ، یُس پیٖر کتھ چھُ باوان، یِہوٚے أنۍہُن تُہۍ تصورس منٛز، یہِ گژھِ أنٛدرٕ تُہنٛدِس منس، دٮ۪ماغس، مان أمِس گژھِ بنُن جان، تُہۍ بٔنِو امیُک جسم۔ پتہٕ ییٚلہِ بہٕ ڈار صٲبس نِش گوس، تِمو دوٚپ، نہ، یہِ چھَنہٕ دٔلیٖل کینٛہہ۔ تِمو ؤنۍ پنٕنۍ کتھ، یہِ تِمو پانہٕ ہوو، یہِ تِمن پنٕنۍ پیٖرِ کٲملن فرمومُت اوس۔ تہٕ تتھ یتھ باسے پتہٕ واریاہ تفاوت۔ کتھ چھِ یِتھ پٲٹھۍ، یُس ہُمو ووٚن، تِمو ووٚن ظٲہرٕ کٮ۪ن حِصن ہٕنٛز دٔلیٖل۔ یتھ مولوی چھُ لیکھان، حسِ ابدان قوتِ ظلمت میچرد۔ بدنٕکۍ حِس چھِ گٔمٕتۍ نفسہٕ پٮ۪ٹھ پٲدٕ۔ حسِ جان از آفتابے میچرد۔ جانٕکۍ حِس چھِ گٔمٕتۍ پٲدٕ تمہِ آفتاب پٮ۪ٹھ، یُس رسالتُک آفتاب چھُ۔ کیازِ ہر کانٛہہ چھُ ونان نوٗرِ محمدٕ پٮ۪ٹھ گوٚو تمام کائنات پٲدٕ، چھِنہ ونان؟ عالم گٔے تمام پٲدٕ۔ یتھ نوٗرِ محمد زٔمیٖن آسہِ، یتھ نوٗرِ محمد بُنیاد آسہِ، تمہِ پٮ۪ٹھ ما گژھِ گاو پٲدٕ، تمہِ پٮ۪ٹھ ما گژھِ داند پٲدٕ؟ ما گژھِ؟ صحیح۔ ییٚمِچ زٔمیٖن یِژھ آسہِ، تمیُک جوہر کیُتھ آسہِ؟ صحیح۔ سۄے کتھ ٲو پیٖرن مےٚ تمِچ کتھ۔ ٹھیٖک۔ تِمو ؤنۍ تمچی۔ یۄس کتھ ٲس، یۄس یِمو ؤنمٕژ ٲس۔ یہِ چھُ مولوی لیکھان، یہِ حظ یہِ حسِ دُنیا نردبانِ این جہاں۔ یِمن جسمہٕ کٮ۪ن حصن چھُ واٹھ دُنیاہس سۭتۍ۔ یِمن چھِ رسٲیی ییٚتھۍ دُنیاہس تام۔ حسِ عقبیٰ نردبانِ آسمان۔ غٲبٕکۍ حس یِم چھِ، عقبیٰ چھِ ونان، یہِ چھُ لفظِ غٲب۔ غٲبٕکۍ یِم حس چھِ، تِم چھِ آسمانن ہٕنٛز ہیٚڑ۔ یہِ حظ یہِ یہِ حظ یہِ، بہٕ چھُس وَنان اَتہِ سُہ دَپان یہِ، یِم یِم ظٲہرٕکۍ حِس چھِ، یِم چھِ تیوٗت کال درُس، یوٗت کال جسم تعمیٖرَس منٛز چھُ۔ ییٚلہِ تِم حِس چھِ میلان، زِ تخریٖبِ بدن، یہِ وجوٗد چھُ گژھان تخریٖب۔ اَتھ چھُ مثال اکھ دِوان حظ۔ حضرت مولانا روم لیکھان مثنوی منٛز، مٔہۍ کوٚر اَکہِ دۄہ دعویٰ سلیمانس نِش، دوٚپنس، مےٚ ؤنۍ تو، بہٕ حظ چھُس ہٮ۪وان شِکار کرُن، مےٚ چھُنہٕ یہِ واو دِوان شِکار کرنہٕ کینٛہہ۔ بہٕ ییٚلہِ شِکار چھُس کران، یہِ چھُ مےٚ نِوان تُلِتھ۔ ژٕ پرٛژھ تہٕ أمِس، ژٕ کیٛازِ چھُکھ أمِس یہِ کران؟ أمۍ کٔر واوس سمن، واو آو برونٛٹھ کُن۔ ییٚلہِ واو آو، مٔہہ ژوٚل۔ أمۍ دوٚپُس، ہے، یہِ کیٛازِ ژوٚل؟ دوٚپنس، مےٚ تھی ٹھہرِ نہٕ یہِ۔ مٔہِس دوٚپُن، ژٕ کیٛازِ ژوٚلُکھ؟ دوٚپنس، یہِ چھُ مےٚ ژلناوان۔ أمۍ دوٚپُس، یہِ کیٛاہ دٔلیٖل؟ دوٚپنس، واوَن دوٚپُس، ییٚلہِ بہٕ، تیٚلہِ کَتہِ یہِ؟ یوٗت کال یہِ چھُ مُدٕے، تیوٗت کال آسٕے نہٕ بہٕ۔ یِتھَے پٲٹھۍ پیٖرَن ہٲو سۄ وَتھ مےٚ، ییٚتٮ۪ن بہٕ روزان چھُس نہٕ پَتہٕ کینٛہہ۔ سُہ آسُن چھُ یِوان، میون آسُن چھُ مۄکلیومُت آسان۔ بہٕ چھُس نہٕ موٗجوٗد آسان کینٛہہ۔ یۄس کَتھ ہُمو ؤنۍ، تَتٮ۪ن اوسُس بہٕ آسان بٕے۔ پٔتِم روٗد نہٕ یہِ کینٛہہ، یہِ روٗز فرق کَتہِ؟ گوٚو کَتھِ روٗز فرق۔ کَتھِ روٗز فرق۔ ہو سکتا ہے، ہو سکتا ہے، بہٕ وَنہٕ، ہو سکتا ہے، کیٛازِ کہِ تیٖتیٛاہ ؤری ٲسِو نہٕ تۄہہِ تَتہِ گُزٲرمٕتۍ کینٛہہ، کم سے کم۔ 5-10 ؤری گُزٲرۍ یِمن دۄن جاین۔ ہو سکتا ہے، مطلب، یہِ وجوٗد سر کرنہٕ پتہٕ ہو سکتا ہے تِم ونہو تۄہہِ سۄے کتھ یۄس تۄہہِ ڈار صٲبن، تۄہہِ ما کٔروٕ جلدی ڈار صٲبس نِش گژھُن؟ وٕچھ حظ، اَسہِ دوٚپ مومِن صٲبن پانہٕ مٔنٛزۍ پان پرٛزناوُن۔ اہن۔ وۄنۍ ییٚلہِ پانہٕ مٔنٛزۍ پان پرٛزناوُن، یَتھ پانَس کیٛاہ کَرٕ بہٕ؟ وٕچھ حظ، ییٚمہِ منٛز کیٛاہ کَرٕ بہٕ سَر؟ بۄکوَچ کَرا، میٛادٕ کَرا، شِلہٕ پٔٹ کَرا، کرٛٮ۪ن ماز کَرا، اَتہِ کیٛاہ چھُ بیٚیہِ؟ اَہَن حظ، ژٕ وَن۔ ٹھیٖک۔ وۄنۍ چھُ دَپان یُتُے یہِ ہسا چھُ دِل، چھُنہ؟ یُس دِل، یَتھ دِلَس منٛز خۄداے بَسہِ، تَتھ سُہ یی آرٹِفِشَل لاگنہٕ، تَتھ یی پیس میکر ترٛاونہٕ۔ نہ، نہ۔ اَہَن حظ، ژٕ وَن۔ یہِ چھُ اَسہِ یَتھ جِسمَس پمپ، یہِ چھُ پمپ، یہِ نہ خوٗنٕچ سپلاے تھاوان بحال۔ یُس وۄنۍ یہِ دٮ۪ماغ چھُ، اَتھ منٛز چھِ تِم نٔروٕ یِم جسمس چھِ کنٹرول کٔرِتھ۔ میانٮ۪ن أنٛگجن، میانٮ۪ن اَتھن، میانٮ۪ن کھۄرن، میانٮ۪ن حٮ۪سن۔ یِم آیہِ نہٕ بیٚیہِ ظٲہرٕکی حٮ۪س۔ وۄنۍ ییٚلہِ بہٕ یِمے کرکھ تحقیٖق، تیٚلہِ چھُ ما دٮ۪ماغ کرُن؟ تیٚلہِ چھُ ما بدل مان جسمٕکۍ آلہٕ کرٕنۍ؟ یُس یہِ جسم چھُ، یہِ چھُ اکھ سوٲرۍ تتھ آسنس۔ یہِ چھُ آلہٕ۔ ییٚمہِ جسمہٕ کہِ آلہٕ سۭتۍ گژھِ روحُک جوہر گژھُن معلوٗم۔ اگر نہٕ روحُک جوہر معلوٗم گژھِ، یہِ آلہٕ چھُ بیکار۔ حقیٖقت۔ وۄنۍ اگر أسۍ آلَسٕے دَپو یہِ چھُ روح، وۄنۍ اگر أسۍ آلَے کَرو سَرٕ، اَتہِ کیٛاہ درٛاو؟ مگر وَننہٕ چھُنہ یِتھ کٲٹھۍ یِوان، روح چھُ، سُہ تہِ چھُ أنٛدرَے۔ یا أسۍ وَنو، یِم زَن علماء کرام، امام غزالی سٕنٛز کَرٕ بہٕ کَتھ، احیاء العلومَس چھِ تِم، ییٚلہِ تِم دِلٕچ کَتھ چھِ کَران، تِم چھِ وَنان أتھۍ دِلَس منٛز، نِشان چھِ تِم ہاوان جسمَسٕے منٛز، أتھۍ جسمہٕ کِس دِلَس منٛز ہسا چھُو تۄہہِ روحٲنی دِل بٔسِتھ۔ تٔمۍ تہِ ہوو نہ نِشان یِہوٚے، تٔمۍ ووٚن نہٕ جسمہٕ نٮ۪بر چھُ، تٔمۍ ووٚن جسمَس اَنٛدرٕے چھُ، یُس یہِ دِل چھُ، أتھۍ اَنٛدر چھُ روحٲنی دِل۔ ٹھیٖک۔ تٔمۍ نِشان دیُت یِہوٚے قرار۔ اَدٕ حظ ٹھیٖک۔ یہِ چھُ مٹیٖریل۔ ٹھیٖک۔ مٹیٖریلَس منٛز آسہِ یا نان مٹیٖریل۔ اَدٕ حظ، وۄنۍ وَنو تہِ تہِ، وۄنۍ چھُ تہِ تہِ۔ ییٚمہِ ساتہٕ یہِ روح ییٚتہِ درٛاو، یہِ بَنیو مٹیٖریل، اَتھ کیٛاہ گژھِ؟ اگر وۄنۍ ییٚتھۍ منٛز چھُ موٗجوٗد سُہ، ٹھیٖک حظ چھُ۔ بَٹو منٛز تہِ ہیٚکہِ کانٛہہ اَصٕل ٲسِتھ، کیٛازِ شیخ العالمن دوٚپ، آورین تہِ پٔرِو فاتحہ۔ أمۍ سُنٛد باری بَنیو سوٗر۔ چھُنہ بَنان؟ اَہَن حظ، اَہَن حظ۔ أمۍ سُنٛد دِل کوٚت گوٚو؟ چھُنہ حظ؟ مگر یوٚتَن تام یہِ روح جسمَس منٛز چھُ، أسۍ چھِ وَنان روح چھُنہٕ مٹیٖریل کِہیٖنۍ۔ مگر بہٕ چھُس نا روح سۭتی زِندٕ۔ بہٕ تہِ چھُس نا دَپان۔ مےٚ چھُ دَپان۔ جسمَس منٛزٕے۔ اَوا، اَوا۔ شیخ، مےٚ چھا وۄنۍ جسم کَرُن تحقیٖق کِنہٕ روح؟ روح۔ ییٚلہِ مےٚ روح گژھِ تحقیٖق، روحس چھُ عالمِ عدمُک جُز۔ اَہَن۔ أمِس چھُ تَتھ عالمَس سۭتۍ رَلُن۔ کِنہٕ تور گژھِ جسم؟ نہ حظ، تور گژھِ روح۔ وٕچھ حظ، فرمووُکھ، یُس یہِ جسم چھُ، یہِ ہسا چھُ گُر، چھُنہ وَنان؟ اَہَن حظ، اَہَن حظ۔ فرمووُکھ، نٮ۪مازِ چھِ نٮ۪مازِ ہِنٛدۍ سوارِ خٲطرٕ آمٕژ یہِ گُر سوارِ۔ أمِس چھِ نٮ۪ماز پَرٕنۍ، اَتھ پٮ۪ٹھ چھُس گژھُن سوارِ۔ وۄنۍ ییٚلہِ أسۍ یہِ گُر نِمو، أسۍ گژھو نٮ۪مازِ۔ فی الحال اَہَن حظ، اَہَن حظ۔ کَتھ جایہِ چھُ گژھُن؟ نٮ۪ماز چھِ وَنان تَتھ چیٖزَس، ییٚتٮ۪ن دۄن گژھِ میُل۔ وۄنۍ نِمَن بہٕ یہِ گُر توٚتَن، ییٚتٮ۪ن مےٚ تَتھ سۭتۍ گژھِ میُل۔ مےٚ چھا گُر مٔشیٖد اَندَر ژانُن کِنہٕ مٔشیٖد نٮ۪برٕ کَنہِ تھاوُن؟ اگر بہٕ وۄنۍ گُر ہٮ۪تھ آسہِ مٔشیٖد، یہِ آسہِ مٔشیٖد۔ نہ۔ ماز آسہِ؟ نہ۔ مےٚ چھُنہٕ گُر تھاوُن نیٚبرٕ کَنہِ۔ صحیح۔ گوٚو تَوَے وۄنۍ کَرَن بہٕ یہِ گُر تحقیٖق۔ أمِس چھِ تِمَے پَڑَر، أمِس چھِ تِمَے زنٛگہٕ۔ مےٚ چھُ اَتھ منٛز یہِ جوہر چھُ، تہِ کَرُن معلوٗم۔ وۄنۍ اَتہِ نَس وَنو تھوڑا مِثال چھِ ناقص، وۄنۍ ؤنِو تُہۍ کِتھ کٲٹھۍ۔ اور تام وٲتۍ نا مگر گُرِس پٮ۪ٹھٕے۔ گوٚو کَتھ تام مُقامَس نِش پیوٚو گُر تھاوُن پَتھر، مگر اَہَن حظ، گُرِس گوٚو پٮ۪ٹھ تہِ وٲتۍ۔ یوٚتَن مےٚ اَندَر چھُ اَژُن، تَتٮ۪ن چھُنہٕ مےٚ گُر تھاوُن نیٚبرٕ کَنہِ۔ تُہۍ چھِوا وَنان اَتھ سفرَس منٛز چھِ تُہٕنٛز کَتھ یۄس زَن چھِ، تَتہِ چھَنہٕ گُرۍ سٕنٛز نہ، تَتہِ چھَنہٕ گُرۍ سٕنٛز دٔلیٖل کینٛہہ۔ تَتہِ چھَنہٕ گُرۍ سٕنٛز دٔلیٖل۔ اچھا حضرت، أسۍ کَرو، چوٗنٛکہِ مےٚ ووٚن گۄڈٕنٮ۪تھٕے بقولِ شمس صٲب فرماوان، میٖمُک گُر۔ اہن۔ میٖم حظ؟ اہن۔ میٖم چھِ وَنان وجوٗدَس، موٚڑ۔ بیٖم چھُ زیٖن۔ بیٖم چھِ وَنان فِکرِ۔ ییٚلہِ فِکر تھاوو، تیٚلہِ پَکہِ یہِ کُنہِ اَندَس، چھُنہ؟ اہن۔ عینین رکاب، زٕ أچھ چھَس رکاب کھۄر۔ ژور جلوِ امیٖن، ژور عناصر چھِ اَتھ جلوٕ بردار۔ اَتھ چھُ سوار پانہٕ عٲدِلو۔ عٲدِل چھُ اَمیُک روح، یہِ چھُ اَتھ سوار، یہِ چھُ سوٲرۍ۔ روحَس چھُ گژھُن سفرَس۔ یۄس روحَس چھُ گژھُن پننِس وطنَس، تہٕ گُرِس کوٚت نی؟ گُر چھُ أمِس دُنیٲیی اسبابن ضروٗرت۔ یہِ چھُ عالمِ اسبابس منٛز، ہُہ چھُ عالمِ غٲرِ اسباب۔ یوٚتَن مےٚ رۄب ژھانٛڈنہِ چھُ گژھُن، یوٚتَن مےٚ رۄبَس سۭتۍ مِل کرنہِ گژھُن چھُ، سُہ چھُ عالمِ بے سبب۔ تَتہِ چھِنہٕ یِم سبب لگان۔ چوٗنٛکہِ حضرت، بہٕ دۄہراو بیٚیہِ کَتھ، چوٗنٛکہِ أسۍ کَرو مۄختصر مۄختصرٕے کَتھ، چوٗنٛکہِ واریاہ کَتھٕ یِن کرنہٕ۔ اَتھ منٛز آو اِشارٕ علی محمد صٲبنہِ، گِلکار صٲبنہِ کَتھِ ہُنٛد۔ وۄنۍ یِمو أسۍ دوٚیمِس سوالَس کُن۔ گۄڈٕنیُک سوال اوس میون یہِ زِ تۄہہِ کیٛاہ وجہ گوٚو علی محمد ڈار صٲبَس نِش واتُن؟ تۄہہِ مۄختصر روشنی ترٲوٕو وۄنۍ تۄہہِ۔ دوٚیِم چیٖز پرٛژھٕ ہا بہٕ تۄہہِ، حضرت علی محمد گِلکار صٲب، کیٛاہ انفرٲدیت ٲس تِہنٛزِ کَتھِ؟ وننہٕ چھُ یِوان سُہ ہسا اوس نوٚو آلو یتھ سٲنِس تصوف کِس مٲدانس منٛز۔ کمہِ لحاظ اوس سُہ نوٚو آلو؟ کیٛاہ ٲس تِہنٛز کتھ؟ وٕچھ حظ، بہٕ وَنہٕ یُتُے پَنُن تحقیٖق۔ مےٚ ووٚن پنٕنۍ پیٖرن، دوٚپُن، مےٚ ہسا اوس اَمہِ برونٛٹھ پیٖر۔ اہن۔ ہے، بہٕ زانان نہٕ گِلکار صٲب بظٲہِر کینٛہہ۔ مےٚ چھُنہٕ تِمن سۭتۍ مُلاقات گوٚمُت کینٛہہ۔ دوٚپُن، یہِ ہسا یہِ، مےٚ ہسا اوس پیٖر اکھ، تٔمۍ ٲسۍ مےٚ ذِکر اذکار ہٲومٕتۍ۔ اہن۔ پتہٕ بنیو اکھ دۄہ فنا فی اللہ مُتا اکھ اوس، تٔمِس اوس ونان گوٚفرِ صٲب، سُہ ہسا اوس ہوکھُر۔ ییٚلہِ سُہ یپٲرۍ اسلام آباد کِنۍ پھیران اوس، سُہ اوس چھِٹہِ یزار لاگان، چھِٹہِ دستار دِوان، چھِٹہِ پلو لاگان، چھِٹہِ پھٮ۪رن لاگان۔ اَمہِ آیہِ اوس سُہ پکان تہٕ لُکھ ٲسۍ آسان بے شُمار پتہٕ پتہٕ۔ دوٚپُن، بہٕ ہسا چھُس اکہِ دۄہ کھنہٕ بل اتھ کٔدلس نِش، یہِ آو اپٲرۍ۔ أمِس چھِ بے شُمار لُکھ پتہٕ، یِم چھِ أمِس اتھٕ داران، بب، اَسہِ دِ ہُہ، اَسہِ دِ یہِ۔ مےٚ اوس پننِس آسنس پٮ۪ٹھ ناز، یہِ مےٚ پیٖرن ووٚنمُت اوس۔ پتہٕ ہسا ییٚلہِ بہٕ تٔمِس، بہٕ گوس نہٕ أمِس نِش کینٛہہ۔ مےٚ ووٚن أمِس، ییٚلہِ بہٕ چھُس، تیٚلہِ چھُس بہٕ صحیح۔ تہٕ ییٚلہِ ژےٚ گاش چھُے، مےٚ ہاو تہٕ بہٕ کیٛاہ چھُس۔ تٔمۍ ہسا دِژ مےٚ کُن نظر، دوٚپنم، پھکھ ہو پھکھ۔ ژٕ ہا چھُکھ پھکس پٮ۪ٹھ۔ مگر ییٚلہِ بہٕ ذِکر اذکارن سۭتۍ اوسُس، یَتھ نا یادِ حقس سۭتۍ اوسُس، مےٚ گوٚو نہٕ أمۍ سُنٛد یہِ بوزُن برداشت کینٛہہ۔ دوٚپ مےٚ، یہِ ووٚن مےٚ، یہِ ہسا یہِ ذِکر اذکارن ووٚن أمۍ پھکھ۔ پتہٕ دوٚپُس مےٚ، اگر ژےٚ مُشُک چھُے، تیٚلہِ ہاو۔ دوٚپُن، وَلہٕ۔ أمۍ حظ ہوو مےٚ ہۄنر۔ ٹھیٖک۔ أمۍ دیُت مےٚ ہۄنر کہِ أمۍ دیُت مےٚ کنن دۄن پھۄکھ۔ أمی غفوری صٲب۔ أمۍ غفوری صٲبن۔ پھۄکھ دِتھ پتہٕ ووٚننم، دوٚپنم، بیٚیہِ مٕژراو سا ٲس۔ ٲس ییٚلہِ مےٚ مٕژرٲو، دوٚپنم، ہیٚرِم تال گوٚو احمد، بٔنِم تال گوٚو محمد۔ ٹھیٖک۔ مگر مِشرِ مال چھُے پکان، مالس کری چھان بیٖن۔ ٹھیٖک۔ پتہٕ ہسا گوٚو کینٛہہ کال تہٕ بہٕ گوس امہِ کتھِ سۭتۍ گٔے مےٚ حالت کینٛژھا، بہٕ ہسا گوس بٮ۪مار۔ پتہٕ سمکھیو مےٚ پیٖر۔ پیٖرس دوٚپ مےٚ، یِتھ پٲٹھۍ حظ چھِ دٔلیٖل۔ پیٖرن دوٚپ، مِشرِ مال چھُس بٕے، بہٕ کرے مالس چھان بیٖن، نہ مارن کانٛہہ، نہ کرن زِندٕ کانٛہہ۔ مال پھیرے اَسہِ سُہ کڑے۔ یہِ چھُ وَنان أمِس، یہِ چھُ مےٚ وَنان گِلکار صٲب پتہٕ۔ ٹھیٖک۔ پتہٕ چھَس أمِس تٔمی کتھ۔ مگر تٔمۍ چھُ دوٚپمُت اکھ چیٖز، دوٚپمَس، وَن سا غفوری صٲبن کیٛاہ ووٚنُے؟ دوٚپمَس، غفوری صٲبن دوٚپ مےٚ، یہِ تال گوٚو احمد، بٔنِم تال گوٚو محمد۔ دوٚپنَے، ہا، تٔمِس نہ چھِ اَمِچ پتہ کینٛہہ، اَتھ چھُ گۄڈٕ احد، احد پٮ۪ٹھ چھُ کرُن شروٗع۔ کوٚت چھُ گٔے موڑ نیوٗمُت۔ پتہٕ ہسا ہٲو مےٚ تٔمۍ یہِ وَتھ، یۄس مےٚ تٔمۍ وَتھ ہٲو، یہِ ٲس نہٕ وجوٗدی کَتھ کینٛہہ، یہِ ٲس وجوٗد نٮ۪بر۔ بلکہِ وجوٗدٕکۍ کینٛہہ، سورُے وجوٗد لوٚگ نہٕ مےٚ تَتھ سۭتۍ کینٛہہ۔ وجوٗدٕکۍ کینٛہہ آلہٕ چھِ لگان تَتھ کُن۔ اہن حظ۔ فی الحال چھِ لگان تَتھ منٛز یِم وجوٗدٕکۍ زٕ آلہٕ، اہن حظ۔ چشم تہٕ کَن۔ ٹھیٖک۔ وۄنۍ اگر چشم لگہِ ہے یِہوٚے فی الحال حظ، مگر توٚتَن چھُ اَسہِ گژھُن اوٚن بٔنِتھ، توٚتَن چھُ اَسہِ گژھُن زوٚڑ بٔنِتھ۔ یہِ چھُ دٔلیٖل، ہٮ۪کا بہٕ اکھ؟ نہ، ضروٗر۔ نہ، فرضی دٔلیٖل ؤنِتھ۔ اہن حظ۔ بادشاہن أکۍ ووٚن پننِس ؤزیٖرس، دوٚپنس، یِم چھِ دُر زٕ، یتھ منٛز چھُ نقلی اکھ، بیٛاکھ چھُ اصلی۔ یِمن دُرن دۄن پچھان کٔرِتھ۔ اتھ تھوٚوُن یورٕ آرڈر لیکھِتھ، یُس ہسا دُرن دۄن پچھان کرِ، اصل تہٕ نقل، تٔمِس گژھِ دیُن دُر۔ ییٚمِس نہٕ دُرن پچھان گژھِ کینٛہہ، تٔمِس ہیٚیہِ دُرُک قۭمتھ۔ پتہٕ ہسا گوٚو یِمن بادشاہن یہِ تمامن آرڈر چھُکھ ہاوان بادشاہ سُنٛد، یہِ اوس شہنشاہ، یِتھ پٲٹھۍ ہسا چھِ دٔلیٖل۔ یِم چھِ اَنان لال شناخن، دُر شناخن، دٲنِشوَرن، یَتھ کٔرِو پچھان۔ یِم چھِ اَتھ پچھان کران، دَپان چھِ، باجو مےٚ چھِ یِم دۄنوَے نقلی، نَتہٕ چھِ یِم دۄنوَے اصلی۔ کیٛازِ یِمن منٛز چھَنہٕ کانٛہہ فرق۔ بہٕ چھُس ہُمِس دَپان، وَن سا، دوٚپمَس، نہ، جواب چھُنہٕ اَمیُک کینٛہہ۔ اَکھ چھُ نقل، اَکھ چھُ اصل۔ أمِس ؤجیٖرَس چھِ اَمِچ پچھان بادشاہَن آمٕژ۔ ییٚلہِ واریاہَن جایَن آو یہِ پھیٖرِتھ، یہِ ہُمَن چھُ پٮ۪وان خزانہٕ منٛز اَمہِ دُرُک قۭمَتھ کَرُن، یُس بادشاہ چھُ سوزان۔ أکِس جایہِ ووت تہٕ اَتہِ تہِ آے یِتھَے پٲٹھۍ یِم بادشاہَن یِم دٲنِشوَر ؤزیٖر سۄمبرٲیِتھ، یِم یہِ ہسا دُر شناخ، لال شناخ، یَتھ کٔرِو سا پچھان۔ یِمو تہِ وۄنۍ ہۄہے کَتھ، یا چھِ نقلی، نَتہٕ چھُ اصلی۔ یِم ہسا چھِ اَکوے دۄنوَے۔ أمۍ دوٚپُکھ، نہ، یہِ چھَنہٕ کَتھ کینٛہہ، تُہۍ أنِو خزانہٕ منٛز اَمیُک قۭمَتھ۔ یِم گٔے دُرُک قۭمَتھ اَننہِ، تامَتھ آو دربارَس منٛز آما اَکھ۔ ییٚلہِ آماہَس دوٚپُکھ، دوٚپُس، آماہَن دوٚپُکھ، ہے، ییٚتہِ کیٛاہ یہِ شور؟ یِمو دوٚپُس، ہے، کِہیٖنۍ نہٕ۔ دوٚپُکھ، ہے، توتہِ، دوٚپُس، ہَتو، ژےٚ کیٛاہ وَنو، ییٚتہِ چھِ کَتھ بدل، یَتھ أچھَن چھُ درکار، یَتھ أچھ چھِ لَگان درکار، ژےٚ چھیی نہٕ۔ أمۍ دوٚپُکھ، دٔلیٖل کیٛاہ؟ دوٚپُن، بادشاہَن أکۍ سوٗزۍ دُر زٕ۔ یہِ چھُ دَپان، یَتھ منٛز چھُ اَکھ نقلی، بیٛاکھ چھُ اصلی۔ مگر یِمَن چھَنہٕ کانٛہہ فرق۔ دٲنِشوَرو، گاجدارو، لال شناخو، دُر شناخو ووٚن، یہِ ہسا چھُ یا اصلٕے ہوت، نتہٕ چھُ نقلٕے ہوت۔ وۄنۍ درٛاو نہٕ ہُمِس بیوٗٹھ نہٕ یہِ جواب کینٛہہ، وۄنۍ ہسا گٔے خزانہٕ منٛز قۭمَتھ اَمیُک اَننہِ۔ أمۍ دوٚپُکھ، مےٚ دِتوکھ۔ دوٚپُکھ، نہ، ژٕ کِتھ پٲٹھۍ وٕچھکھ؟ ژےٚ نَے چھُے تہِ تِم آلہٕ، ییٚمہِ سۭتۍ ژٕ وٕچھکھ۔ دوٚپُن، بہٕ وٕچھِ۔ أسۍ تہِ چھِنہٕ ہٮ۪کان فرق کٔرِتھٕے۔ أمۍ ہسا رٔٹۍ یِم لال زٕ اَتھن، یِم دُر زٕ اَتھن منٛز۔ کینٛہہ کال گژھنہٕ پَتَے ووٚن أمۍ، یہِ اکھ چھُ نقلی، یہِ اکھ چھُ اصلی۔ ؤزیٖرَس دوٚپُکھ، کیٛاہ؟ دوٚپُن، حق تہٕ پوٚز ووٚن أمۍ جواب۔ گوٚو، یۄس یہِ سٲنۍ کَتھ اَسہِ پیٖرَن چھِ بٲومٕژ، یہِ چھُ أچھ ٹُوِتھ۔ ٹھیٖک۔ اَتھ چھِنہٕ یِم کَن تہِ لَگان، اَتھ چھِنہٕ یِم أچھ تہِ لَگان۔ بظٲہِر چھُ اَسہِ توجہ کَتھ تانٛدَس کُن پٮ۪وان نیُن، یَتھ أسۍ چشم چھِ کَران ناو، یَتھ أسۍ کَن چھِ کَران ناو۔ نہ چھُ یہِ کَن، نہ چھُ یہِ أچھ۔ ٹھیٖک۔ گوٚو، تۄہہِ کٔرٕو اَتنَس کَتھ کہِ بظٲہِر چھِ زٕ آلہٕ لَگان۔ اَوا۔ پَتہٕ چھِ یِم تہِ پٮ۪وان۔ پَتہٕ چھِ یِم تہِ پٮ۪وان۔ پَتہٕ چھِ یِم تہِ۔ اچھا حضرت، گوٚو أسۍ کَرو کَتھ، مطلب کھوٗلتھٕے کَرو کَتھ مقامِ سمیع۔ چوٗنٛکہِ کَنو کِنۍ چھُ بوزُن، أچھو کِنۍ چھُ وٕچھُن۔ مگر اَتہِ چھُ سوال گژھان کھڑا، یُس زَن یہِ مقامِ سمیعٕچ کَتھ چھِ، یَتھ أسۍ وَنان چھِ مُختٔلِف آوازٕ، روحٲنی آوازٕ، یہِ چھُ غٲر مذہبن منٛز تہِ رٲیِج، یَتھ تِم ناو چھِ کَڑان بدل چیٖز، کاسمِک ساوُنٛڈٕس چھِس وَنان یا انہد ناد چھِس وَنان۔ یُس تُہُنٛد آلو چھُ، یہِ تۄہہِ آلو چھُ گژھان، یُس تِمن آلو چھُ گژھان، دۄن آلون کیٛاہ فرق کٔرِو؟ یِمو آلو بوٗز یہِ، یُس تِمو آلو بوٗز، سُہ بوٗز تِمو یِموٕے حِصو۔ یُس غٲر مُسلِمن نِش کَتھ چھِ، ٹھیٖک۔ تِمو بوٗز آلو یِموٕے حِصو۔ پَتہٕ کُس آلو آسہِ سُہ، تَتھ منٛز کیٛاہ آسہِ حق، تَتھ منٛز کیٛاہ آسہِ بٲطِل سۭتۍ۔ کیٛازِ یَتھ آسنَس چھُ حق تہِ سۭتۍ، بٲطِل تہِ سۭتۍ۔ سُہ عالم چھُ حقٕے ہوت، بٲطِل چھُنہٕ کینٛہہ۔ ییٚلہِ تَمہِ عالمُک پرتو چھُ پٮ۪وان، بٲطِل چھُ گژھان ختم، بٲطِل چھُنہٕ روزان کینٛہہ۔ قل جاء الحق وزهق الباطل ان الباطل کان زهوقا۔ یہِ چھُنہٕ روزان کینٛہہ۔ وۄنۍ کِتھ پٲٹھۍ وَنَے بہٕ؟ مولانا روم لیکھان، چشمِ ظاہر ضابطۂ حلیۂ بشر۔ ظٲہِر چشم چھُ حلیہِ بشر وٕچھان، صوٗرت۔ چشمِ سِر حیرانِ ما زاغ البصر۔ چشمِ سِر چھُ بدل اندس کُن۔ ما زاغ البصر وما طغیٰ، سۄ چھِ روحس چشم، سۄ چھِ تٔتھۍ کُن محو، نہ چھُ دٔچھُن، نہ چھُ کھووُر، نہ پتھ، سۄ چھِ یتھ پٮ۪ٹھ چھِ، سۄ چھِ تتھ پٮ۪ٹھ چھِ۔ گوشِ ظاہر ضبط یی افسانہٕ کُن۔ یِم افسانہٕ چھِ کران یِم ظٲہری کن جذب۔ وۄنۍ بوٗز یہِ آلو کٲنٛسہِ۔ یِمو آلو سۭتۍ چھُ میوٗزِک تہِ بوزان۔ وۄنۍ بوٗزِو میوٗزِک کٲنٛسہِ، یہِ حظ ساز۔ تیٚلہِ چھا یہِ تہِ درٛسٕے۔ حقیٖقی آلوَس نِش چھُ یہِ چھُنہٕ تَتٮ۪ن کِہیٖنۍ۔ تَتٮ۪ن چھُنہٕ لَگان یہِ درکار کینٛہہ۔ ییٚلہِ پوٚز وَنو أسۍ، یہِ سوز یُس چھُ، یہِ چھُ شیطانَس غذا اَسہِ۔ روحَس چھُنہٕ یہِ غذا۔ اچھا۔ نہ واللہ۔ یِم محفِل گژھان چھِ۔ یِم محفلہٕ چھِ گژھان، یہِ چھُ اَسہِ شیطانَس غذا۔ شیطان چھُ اَمہِ سۭتۍ آوُر روزان۔ ہُہ چھُ پَنٕنۍ کٲم کران۔ باقٕے دَپہِ کانٛہہ، یہِ چھُ روحَس غذا، ٹوٹل نہٕ۔ ییٚتٮ۪ن اَصٕل روحُک آسُن چھُ یِوان، یُس نہ روحَس پَنُن آسُن چھُ یِوان، نہ چھُ کھوٚر روزان کُنہِ، نہ چھُ کھٔر روزان کُنہِ۔ بالفاظِ دیٖگر، یہِ چھُو تُہۍ وَنان، یہِ چھُ اَسہِ شیطانَس پھِنٛد کران۔ پھِنٛد کران، یہِ چھُ پھِنٛد کران۔ أتھۍ چھُ لگان سما۔ یہِ چھُ اَسہِ أتھۍ لگان شیطان آوُر لگنَس۔ وٕچھ حظ، ییٚتٮ۪ن خۄداے، تٔتنٕے چھُ شیطان تہِ۔ فی الحال، یہِ چھُ مولانا روم لیکھان، دَپان، یہِ حظ چھُ خۄداے، یہِ چھُ مٲنۍتَن تُہۍ اَکہِ قٕسمُک خانہ بدوش۔ فی المثال، أمِس خانہ بدوشس چھُ ہوٗن آسان نٮ۪برٕ کَنہِ۔ یا گژھِ مٲلکَس سۭتۍ تیٖژ زان آسٕنۍ۔ اہن حظ۔ تیٚلہِ کَرِ نہٕ یہِ ہوٗن أمِس کِہیٖنۍ۔ وۄنۍ ییٚلہِ نہٕ أمِس مٲلکَس سۭتۍ وٕنہِ چھِ زانٕے، أمِس چھُ ہوٗنِس کیُتھ دیُن غذا کینٛہہ، ہوٗن لگہِ آوُر، ہُہ آسہِ مٲلکَس نِش۔ پتہٕ ییٚلہِ یہِ تورٕ نیرِ، أمِس آسہِ مٲلِک سۭتۍ، ہوٗن کیٛاہ کرِ؟ أتھۍ چھُ یہِ غذا، یہِ تہِ وَنہِ یہِ چھُ روز غذا۔ نہ، نہ۔ وۄنۍ چھُ اَتہِ نَس حضرت سوال گژھان کھڑا۔ شیطان آوُر تھاونہٕ خٲطرٕ، شیطانَس غذا بناونہٕ خٲطرٕ چھا صرف تیٚلہِ یِہوٚے ساز کِنہٕ باقی چھَنہ تیٚلہِ وَتھ کانٛہہ؟ وٕچھ سا، سرُپھ اگر وٲج منٛز اَژِ، تَلہٕ حض دُنیا لٔمنِس نیرِ؟ نہ، کِہیٖنۍ۔ ہیٚکیٛاہ؟ تَلہٕ حض بیٖن وایُس۔ تہٕ نیرِو۔ تمام زور مۄکلے، ہُہ یی ٹھس کٔرِتھ نٮ۪بر نیٖرِتھ۔ وۄنۍ أسۍ تھپیو سۭتۍ کرہون، مکو سۭتۍ کرہون، چوبو سۭتۍ کرہون، بیٖن وایُس پانے نیرِ، اَسہِ کیٛاہ ضروٗرت چھِ؟ ٹھیٖک۔ گوٚو تُہۍ چھِو وَنان، یہِ چھُ بوٚڑ بارٕ ذٔریعہٕ۔ یہِ چھُ بوٚڑ بارٕ۔ وۄنۍ بہٕ وَنَے بہٕ یِتھ پٲٹھۍ۔ گوشُر ظاہر ضبطی افسانہٕ کُن۔ ظٲہری کَن چھِ یِہوٚے دٔلیٖل بوزان۔ گوشہِ باطن جاذبِ اسرار کُن۔ ییٚلہِ باطنہِ کَن بوزن سِر، تِم چھِ کران اسرار جذب۔ یہِ چھا یہِ، یُس یہِ میوٗزِک وایان چھِ أسۍ، یہِ چھا سِر؟ یہِ چھا سِر؟ یہِ چھُنہٕ کُنہِ روزان۔ مگر خواجہ حبیب اللہ نوشہری ونان سازس سنتور دہرے، در شریعت نٲچُے، عاشقن بستی چھُ۔ گوٚو نا عاشقس چھُ۔ سازس چھُ یہِ ونان۔ بظٲہِر چھُ گژھان ذہن أتھۍ سازس کُن۔ وٕچھ۔ عاشقن بستی چھُ یہِ۔ یہِ چھا یہِ ساز کِنہٕ یہِ چھُ بیٚیہِ کانٛہہ ساز؟ یہِ ساز نہٕ۔ یہِ چھُ ضروٗرت جسمس۔ یُس روح چھُ۔ پیغمبر صلی اللہ علیہ بظٲہِر چھُنہ باسان خواجہ صٲب چھُ أتھۍ سازس یِوان۔ نہ، کیٛازِ کہِ گۄڈٕ ووٚنُن در شریعت نٔے چھُ یہِ۔ مگر عاشقن بستی چھُ یہِ۔ گوٚو یُس زن در شریعت چھُ یی نہٕ، سُہ چھُنہ یِہوٚے ساز۔ عٲرفہٕ سُنٛد شریعت چھُ الگ، عامُک شریعت چھُ الگ۔ عٲرفہٕ سُنٛد شرح ییٚلہِ وٕچھو، شرحُک معنی چھُ الگ الگ۔ چھُنہ حض؟ یَتھ وَنو أسۍ شریعت چھِ سٲرسٕے فرق۔ کر تہٕ گوٚو شرح۔ شرح چھِ وَنان الگ الگ گژھنَس۔ کر تہٕ گوٚو جسم الگ، روح الگ۔ یہِ گوٚو شریعت۔ پتہٕ ییٚلہِ أسۍ روح روحانیت چہِ وَتہِ پٮ۪ٹھ گژھِ، یہِ گوٚو طریٖقت۔ تَتہِ چھِ پتہٕ یکسان۔ أسۍ کِتھ پٲٹھۍ دَپو یہِ گوٚو شریعت؟ بہٕ چھُسا غٲر شرع؟ وٕچھ حض، پنجن منٛز چھُ سُہ اکھ قوم حض، تِم کرنی نہٕ پننِس رِشتس منٛز، یۄس تِمن کینٛہہ معموٗلی بلڈ رِلیشن آسہِ، تِم چھِنہٕ تتھ منٛز رِشتے کران۔ کم؟ پٔنٛزۍ حض۔ اچھا۔ تِمن گژھِ نہٕ رِلیشنٕے آسٕنۍ کانٛہہ۔ أسۍ ہٮ۪کو پِترِس یَس سۭتۍ کٔرِتھ، ماستٕرِس سۭتۍ۔ تِم چھِنہٕ تتھ منٛز تہِ کران۔ یہِ تِمن یُتُے یوت۔ حضرت صالحس کیٛازِ ووٚنُکھ اَسہِ دِ ووٗنٛٹِنۍ یہِ سا کٔرِتھ؟ یہِ چھُ ووٗنٛٹِنۍ خاص صفت اکھ۔ ووٗنٛٹِنۍ یُس ہٮ۪وان کٕنان چھُ ووٗنٛٹھ، یُس تجارت چھُ کران، أمِس گژھِ آسُن پٹھوٲرۍ سٕنٛدۍ پٲٹھۍ شجرے نسب۔ مےٚ کتٮ۪ن اوٚن یہِ ووٗنٛٹھ، مےٚ کٔمِس چھُ یہِ کُنمُت، أمۍ سُنٛد بچہٕ کٔمِس نِش چھُ؟ کیٛازِ؟ ژورن پُشتن تامتھ اگر یہِ ووٗنٛٹھ پننِس اتھ رِلیشنس سۭتۍ، یہِ نا گوٚو، أمۍ کٔر جُفتی أمِس سۭتۍ حض، مان وصل گوٚو، امہِ پتہٕ چھُ أمِس منٛز اکھ مُشُک یِوان، یہِ چھُ پننِس ستھرس کران تھپھ، یہِ چھُ ژھٕنان ژٔٹِتھ۔ أمِس ہیوٗ شریعت کَس چھُ تیٚلہِ؟ اگر نِکاحس کرو شریعت ناو، اَتھ چیٖزس حض، تیٚلہِ چھُنہٕ أمِس شریعت۔ نہ۔ یہِ گوٚو عام، یہِ چھُ اکھ نظام اکھ۔ یہِ چھُ فرق۔ ہُہ چھُ ہیوٚنٛد، بہٕ چھُس مُسلِم، یَتھ منٛز چھُ خٲرِ عام کرُن۔ مےٚ تہٕ ہُمِس گژھِ سٲرٕے فرق گژھٕنۍ۔ شریعت سۭتۍ گژھِ مےٚ تہٕ أمِس، شریعت چھُ معاملاتن ناو۔ ییٚمِس نہٕ معاملاتن آسن ٹھیٖک، أمِس کَتہِ چھُ شریعت؟ اہن حض، ژٕ وَن۔ یِتھَے پٲٹھۍ یُس عاشقہٕ سُنٛد یہِ شرح چھُ، یہِ چھُ الگ الگ گژھان۔ رحمان ڈار دَپان، شریعت چھِ سٲرسٕے فرق۔ کر گۄڈٕ فرق، بٲطِل کر الگ، حق کر الگ۔ پتہٕ ییٚلہِ حق گوٚو، حقس سۭتۍ گوٚو طریٖقت چھُ یکسان۔ حقیٖقت نِش چھُ عقل ہاران، عقل ہاران۔ عقل چھَنہٕ ہاران گژھان، عقل چھُ ہاران گژھان۔ کیٛازِ؟ ہارتُک مُقام چھُ مُقام۔ عقل گژھِ نہٕ تور کینٛہہ۔ اَتھ جایہِ چھُ گژھان پتہٕ عقلٕے بیٚیہِ۔ یہِ چھُ گژھان حٲران۔ معرفت چھُ ونان، رحمان چھُنہ ونان یہِ۔ ٹھیٖک۔ یِتھے پٲٹھۍ لیکھان مولوی، دپان، گوشِ ظاہر ضبطی افسانہٕ کُن، گوشِ باطن جاذبِ اسرار کُن۔ باطنہِ کن چھِ کران تورُک سِر جذب۔ ٹھیٖک۔ ظٲہری کن چھِ کران یورُک یہِ جذب۔ یہِ کتہِ وَنہِ؟ وٕچھ حض، پیغمبر صلی اللہ علیہ وسلمو ییٚلہِ مےٚ تِمو ووٚنُن شانِ نزول وحی ہُنٛد، ییٚلہِ وحی چھِ ٲس یِوان، تِمو دوٚپ، مےٚ نِش آسہٕ آوازٕ یِوان۔ یہِ چھُنہٕ مےٚ مثلہِ سوز۔ وٕچھ حض، تِمو دوٚپ، مےٚ نِش ٲس یِوان آوازِ جرس، صدایہِ جرس، صدایہِ دیگ جوش، صدایہِ زمبورہ، گھنٹی آواز ووٚن تِمو، مٲنٛچھ گیہِ ہٕنٛز آواز ووٚن تِمو، دیگ جوش، لیٚجہِ ہٕنٛز پھِسراے، ابلتی ہوئی دیگ کی آواز ووٚن تِمو۔ سُہ چھُ آوازِ روح، سُہ چھُ روحٲنی ساز، سُہ چھُ تتھ غذا، یہِ چھُ جسمس غذا۔ أسۍ گٔے، مےٚ باسان، بیٚیِس اَندَس کُن، أسۍ یِمو پوینٹَس کُن واپَس۔ سُے گوٚو کُکُن، بہٕ کیٛاہ کَرٕ؟ اَصٕل ٲسۍ أسۍ کَتھ کَران منہج علی محمد گِلکار۔ اَتہِ نَس ووٚتھ مےٚ ضمنن سوال اَکھ۔ چوٗنٛکہِ تۄہہِ کوٚروٕ ذِکِر یہِ زِ یۄس زَن علی محمد گِلکار صٲبٕنۍ کَتھ ٲس، سۄ ٲس وجوٗد ترٛٲوِتھ۔ آ۔ سۄ ٲس نٮ۪بر کَتھ۔ مگر ییٚتہِ أسۍ کلی الدین لُدنی کُن نظر چھِ ترٛاوان، ٲخری صفحاتن پٮ۪ٹھ چھُ یہِ لیکھِتھ زِ علی محمد گِلکار صٲب چھُ فرماوان کہِ وجوٗدی دِل صاف کرنہٕ خٲطرٕ، بہٕ کرٕ تِمے الفاظ کوٗشِش وننٕچ یِم تتہِ چھِ اردو پٲٹھۍ، یۄس زن کلی الدین لُدنی چھِ۔ وجوٗدی دِل صاف کرنہٕ خٲطرٕ چھِ أکِس طٲلبس ذِکر و اذکار کرٕنۍ ضروٗری۔ یِم چھِ الفاظ۔ گِلکار صٲبٕنۍ کتھ اگرے وجوٗدٕ نٮ۪بر ٲس، تیٚلہِ کیٛاہ چھِ تِم اتنس، کیٛاہ چھِ اتھ ونان، کٔمِس تام چھِ یِم نصیحت کران؟ تِم چھِ ونان، "ہے بایا، اگر ژےٚ وجوٗدی دِل صاف چھُے کرُن، ژےٚ ہسا چھُے ذِکر اذکار کرٕنۍ ضروٗری۔" تہٕ اتھ کِتھ کٲٹھۍ کٔرِو تُہۍ فرق؟ بہٕ کرٕ فرق، وٕچھ۔ پیغمبر صٲبو فرموو، زیو ہٕنٛز ذِکر تہِ چھِ۔ اہن حظ۔ چشم چھَنا ذِکر کران؟ چھَنا؟ چُنا رقصم، چُنا سازم، أچھو سۭتۍ بوز زرے، یہِ چھَنا ذِکر کران؟ وٕچھ حظ، زیرِ رُس زیٖر بم گژھِ وَزُن یہِ۔ مۄکلیو زیٖر۔ ٹھیٖک۔ یہِ سِرٕ پٲٹھۍ گژھِ بوزُن یہِ لو۔ ییٚلہِ ژٕ سِرٕ پٲٹھۍ بوٗزِتھ، یہِ چھُنا ذِکر؟ چھُنا؟ اہن حظ۔ ییٚلہِ ژٕ بوزنَس لوٚگُکھ یہِ سِرٕ پٲٹھۍ، یہِ چھُنا ذِکر؟ ذِکر گٔے یاد کُنِچ، کُنیُک تلاش۔ وۄنۍ ما چھُ زیرِ رُس تیٚلہِ یہِ؟ چھُنہٕ حظ؟ گوٚو اَتٮ۪ن یہِ زیٖر چھُ بدل۔ دوٚپُن، دِلہٕ کیو کَنو سۭتۍ کَن گژھِ دیُن یہِ۔ آیا ذِکر یہِ کِنہٕ نہ؟ وۄنۍ چھَنا ذِکر؟ بٲطِن کٮ۪ن کَنَن ہُنٛد چھَنا ذِکر؟ بٲطِنُک اہن، یَتھ أسۍ ذِکرَن چھُ پَتہٕ مُختٔلِف ذِکرَن چھُ اقسام۔ مُختٔلِف۔ تِمَن چھےٚ پَتہ کۄس ذِکر وۄنۍ تِمو۔ ہُمو ووٚن، "الا بذکر اللہ تطمئن القلوب۔" چھُنہ؟ لفظ چھُ تَتہِ نَس وجوٗدی دِل۔ یُس بہٕ تۄہہِ لفظ وَنان وجوٗدی دِل، چوٗنٛکہِ تۄہہِ ووٚنوُ اَتھ چھُنہٕ وجوٗدَس سۭتۍ کارٕے۔ اگر نہٕ وجوٗدَس سۭتۍ کار چھُ، گِلکار صٲب کیٛازِ وَنان تیٚلہِ وجوٗدی دِل صاف کرنہٕ خٲطرٕ چھُ سٲلکَس ذِکر اذکار کرٕنۍ ضروٗری؟ موجود وجود، موجود وجود۔ شیخ العالم دَپان، یہِ حظ یہِ لا الہ الا اللہ صحیح کوٚرُم، وحی کوٚرُم پَنُن پان۔ پَنُن پان۔ وجوٗد ترٛٲوِتھ، موجوٗد ژوٚرُم۔ اکھ گوٚو وجوٗد یُس، یہِ چھُ مُمکِن الوجوٗد۔ بیٛاکھ گوٚو سُہ وجوٗد چھُ ژےٚ نِش، یُس واجب الوجوٗد چھُ۔ تَتھ چھُ ہۄتھ سۭتۍ واٹھ۔ یَتھ شیخ العالم دَپان چھُ، یہِ ہسا یہِ نہٕ وجوٗد ترٛٲوِتھ موجوٗد ژوٚرُم۔ ہر وقت وُچھُم پَنُن پان۔ نہ، تِم چھِنہ تٲکیٖد تَتِنَس کران۔ میون وَنُن غرض چھُ کہِ تِہٕنٛز تٲکیٖد چھِ۔ اگرے کَتھ اَمہِ نٮ۪بر چھِ، تٲکیٖد کیٛازِ کٔر تِمو؟ کیٛاہ پَتہ تِمو کَمہِ وجوٗدٕچ کَتھ کٔر۔ وٕچھ حظ۔ یِتھ کٲٹھۍ چھُ بظٲہِر تَتِنَس لفظ وجوٗد۔ اگر أسۍ وٕنکیٚس تہِ کلی الدین لُدنی کھُلاوو، تَتھ چھُ، مطلب، مےٚ ووٚنوُ تۄہہِ، مےٚ کٔر تِمے الفاظ دۄہراونٕچ کوٗشِش، یِم تَتہِ چھِ۔ پیٖرن ووٚن مےٚ اَکہِ ساتہٕ، دوٚپُن، اَسہِ ووٚن پیٖرَس، وٕچھ حظ، یِتھ پٲٹھۍ وَنَے بہٕ کَتھ۔ حضرت عائشہ ہَس تہٕ پیغمبر أمِس حضرت علی کرم اللہ تعالیٰ وجہس گٔے پانہٕ ؤنۍ سُہ جنگ، تَتھ وادی منٛز گوٚو نا سُہ جنگ اَکھ۔ حضرت علی یَن حظ ترٛٲے قرآن، حضرت عائشہ ہَن ترٛٲے قرآن وۄتھرِتھ۔ حضرت علی یَن کیٛازِ کٔر بے قدری یَتھ؟ تِمو کیٛازِ کٔڑۍ تَمہِ پٮ۪ٹھ گُرۍ؟ تِمو کیٛازِ ووٚن ہُمن اَمہِ پٮ۪ٹھ پٔکِو؟ مےٚ دوٚپ، اَتھ کیٛاہ وَنٮ۪س؟ تٔمۍ دوٚپُکھ، ییٚتہِ نہٕ اَمہِ پٮ۪ٹھ بۄن ؤسِو، وَتھ چھو یِہوٚے۔ یہِ چھُ ؤلی سٕنٛز کَتھ آسان پھِرِتھ۔ ییٚتہِ نہٕ اَمہِ پٮ۪ٹھ بۄن ؤسِو، وَتھ چھو یِہوٚے۔ یِہوٚے۔ أسۍ چھِ وَنان، تَتھ گٔے بے حُرمتی، ہُمے کَتھ بدل۔ تٔمِس آیہِ وَننہِ اَکہِ ساتہٕ، یہِ ہسا حضرت ہِنٛدہ آیہِ پیغمبر صٲبَس، بہٕ تہِ حظ پَرٕ کلمہٕ۔ مےٚ بخشا خۄداے، دوٚپمَس، بخشی، مگر مےٚ برونٛٹھ کُن نیٖرزِ نہٕ۔ یہِ چھا طاقت کٲنٛسہِ رسوٗلَس برونٛٹھ نیرنُک؟ دوٚپمَس، مےٚ پَتہٕ پَتہٕ، مان، مےٚ برونٛٹھ کُن نیٖرزِ نہٕ کینٛہہ۔ اَمہِ بغٲر لوٚگُن مےٚ پٔتۍ نیٖرزِ۔ تٔمِس آو، دوٚپُن، ہے، مےٚ برونٛٹھ پَکھ، تٔمِس برونٛٹھ کُس گژھِ؟ یہِ چھُ تی مانہِ، مےٚ پٔتۍ پٔکۍ۔ تٔمۍ سٕے پَتَے پَکان سٲری۔ یِتھَے پٲٹھۍ چھِ آسان ؤلِیَن ہٕنٛز کَتھ پھِرِتھ۔ گٔے اَکھ کَتھ۔ دوٚپُن، اَسہِ ووٚنُس اَکہِ ساتہٕ، پیغمبر صٲبو حظ کٔرمٕژ زوٗنہِ چھَلہٕ۔ شق القمر کوٚرُکھ۔ وۄنۍ تٔمۍ کیٛاہ ووٚن تَمہِ ساتہٕ تِمَن؟ دوٚپنَکھ، کٲمِل گژھِ سُہ آسُن یُس مٔریٖدَس تہِ کَرِ زوٗنہِ چھَلہٕ۔ فنا فناہَس کُن، بقا بقاہَس کُن۔ وۄنۍ ییٚلہِ أمۍ کَرِ زوٗنہِ چھَلہٕ، زٕ حِصہٕ کٔرنَس۔ فنا گٔے فناہَس، بقا گٔے بقاہَس۔ وۄنۍ چھُ اَسہِ بقا وجوٗد ژھانٛڈُن سۭتۍ کَرُن تحقیٖق کِنہٕ فنٕکۍ وجوٗد سۭتۍ؟ بقٲیی وجوٗد۔ تی چھُ ضروٗرت۔ تٔمۍ چھُ لیوٗکھمُت کِتابہِ منٛز۔ اہن حظ، تٔمۍ چھُ کٔرمٕژ خۄداے چھُ فرق۔ ژھانٛڈُن عنایتو سۭتۍ۔ خۄداے چھُ ژھانٛڈُن بٲطنہٕ کیو حٮ۪سو سۭتۍ، نہ کہِ کسبو سۭتۍ۔ اگر وۄنۍ ذِکِر آسہِ کٔرِتھ، یہِ چھُ کسب، چھُنہٕ حظ؟ خۄداے چھُنہٕ کسبُک محتاج کینٛہہ۔ کینٛہہ، صحیح۔ ووٚن، اللہم لا مانع لما اعطیت، بہٕ ییٚمِس دِوان چھُس، بہٕ چھُس نہٕ أہنٛدِس کُن وٕچھنٕے، سٮ۪ٹھاہ شرمندٕ گوٚمُت نیامہٕ پننِس کارس۔ چھُنہٕ حظ وَنان نیامہٕ صٲب؟ پَنُن کار کیٛاہ چھُ؟ یِم چھِنہ کسب۔ اچھا محترم، تۄہہِ پٮ۪ٹھ چھُ، بہٕ وَنہٕ صاف، اعتراض اکھ۔ چوٗنٛکہِ علی محمد گِلکار صٲبنہِ کتھِ کرِ نہٕ اعتراض، چوٗنٛکہِ ہر کُنہِ سلسلس چھِ پنٕنۍ پنٕنۍ انفرٲدیت آسان۔ چلو، علی محمد گِلکار صٲبن ؤنۍ کتھ۔ تِمو ووٚن، أسۍ ہسا کرو سٹارٹ بقٲیی وجوٗد پٮ۪ٹھَے، بقٲیی یُس زَن یَتھ بقا چھُ، أسۍ کرو تَتے پٮ۪ٹھ شروٗع۔ مگر یِم زَن کَتھ ٲس یا وٕنکیٚس تہِ کَتھ چھِ باقین سلاسلن منٛز، وننہٕ چھُ یِوان، ہے، یِم ہسا چھِ باقین سلسلن یِہوٚے حقارت ہِش کران۔ یہِ کوٚتن تام چھُ؟ أسۍ کَتہِ کرو حقارت؟ واللہ اگر أسۍ پننہِ تلے مۄکلان چھِ، أسۍ چھِنہٕ پننہِ گیٖرِ تلے مۄکلان۔ یُس حقارت کرِ، سُہ چھُ مُشرِک، سُہ گوٚو کٲفِر۔ اَسہِ کیٛازِ حقارت؟ اَسہِ چھُ شیخ العالمن دوٚپمُت، یُس یُتھ سُہ تیُتھ پانَس۔ ژےٚ نادانَس رووُے کینٛہہ۔ یُس حقیٖقی صوٗف آسہِ، تٔمۍ سُنٛد آسنُک قسم چھُم۔ اگر سُہ پننیو عٲبو تلے مۄکلہِ زانٛہہ، اگر سُہ پننہِ کارٕ تلے مۄکلہِ زانٛہہ، أمِس کَتہِ یی بیٚیِس کُن وٕچھنَس موقعہٕ؟ یِم چھِ وَنان غلط۔ وۄنۍ یُس وَنہِ تہِ کانٛہہ، سُہ آسہِ نہٕ صحیح یَتھ وَتہِ پٮ۪ٹھ کینٛہہ۔ حضرت رابعہس وَنیٛاکھ، ژٕ کوٗتاہ چھُکھ شیطان زانان دُشمَن؟ دوٚپنکھ، بہٕ مۄکلییَس نہٕ دوستَس نِش دوستی تلے زانٛہہ۔ چلو، اَصٕل پیغام، صحیح۔ اَسہِ کیٛاہ اَتھ سۭتۍ؟ بِلکُل۔ نہ، بیٛاکھ اعتراض چھُ، یِم ہسا چھِ وَنان، ییٚتنَس باقین سلاسلن ہٕنٛز، باقین پیٖرن ہٕنٛز کَتھٕ ختم چھِ گژھان، تَتہِ پٮ۪ٹھ ہسا چھِ سٲنۍ گژھان شروٗع۔ وۄنۍ اَتنَس روٗدۍ سٲری پَتھٕے۔ وٕچھ حظ، اگر أسۍ باقین سلسلن سۭتۍ پٔکۍمٕتۍ آسہٕ ہاو، پَتہٕ دَپہٕ ہاو أسۍ، جان گٔے ہوٚتٮ۪ن ختم۔ تِم پٔکی نہٕ، أسۍ پٔکۍ أتھۍ سۭتۍ، کَتھ؟ پیٖرَس سۭتۍ پٔکۍ۔ اَسہِ چھا پَتہ پٔتمٮ۪ن سلسلن کیٛاہ چھُ؟ اَسہِ کیٛاہ اَتھ سۭتۍ؟ گوٚو، تُہۍ چھِوا وَنان، اَسہِ چھَنہٕ تَمِچ نہ، اَسہِ چھُنہٕ اَتھ سۭتۍ۔ وۄنۍ چھُ اَسہِ یُتُے، سٲنۍ کَتھ چھِ یُتُے۔ اگر وۄنۍ ذِکر اذکار کَرِ کانٛہہ، سٲنۍ چھَنہٕ کَتھ سۄ کینٛہہ۔ ٹھیٖک۔ سٲنۍ چھَنہٕ سۄ کَتھ۔ وۄنۍ چھُ پیٖرَن ووٚنمُت، دوٚپُن، پیٖرَن دوٚپ، تُہۍ چھِو سٕہہ سوارِ۔ اگر سٕہہ سوارِ ٲسِتھ تُہۍ شالہٕ کھوٚکھۍ ہاوٕ کانٛہہ، تَہَنٛدِ خٲطرٕ گوٚو یہِ، یہِ ؤنِو، یہِ زانو أسۍ۔ اگر وۄنۍ تہِ کانٛہہ، تہٕ نہ، تٔمِس ؤنۍزیو۔ مگر کَتھ چھَو نہٕ یہِ کینٛہہ، کَتھ چھِ بدل۔ ٹھیٖک۔ أسۍ یِمو وۄنۍ حضرت عملی طریٖقَس کُن، چوٗنٛکہِ بہٕ چھُس تُہُنٛد شُکُر گُزار، تُہۍ چھِو مۄختصر مۄختصرٕے کران۔ مےٚ وَنے بہٕ گوٚو شیخ العالم دَپان، لا الہ الا اللہ صحیح کوٚرُم، وحی کوٚرُم پَنُن پان۔ وجوٗد ترٛٲوِتھ، موجوٗد سوٚرُم۔ اَتھ چھِنہ کینٛہہ پَران وجوٗدٕ أنٛدرَے موجوٗدٕ سوٚرُم؟ مےٚ چھُ بوٗزمُت أکِس۔ نہ، تَتہِ چھُ ریٚچھ نامَس، آز ما آسٮ۪س وۄنۍ لیکھِتھ، یُس مےٚ گۄڈٕ تِمَن دۄہَن ہُنٛد ریٚچھ نام، تِم ٲسۍ تِمَن، تَتہِ چھُ وجوٗد ترٛٲوِتھ۔ تَتہِ چھُ وجوٗد ترٛٲوِتھٕے۔ اَہَن حظ، وۄنۍ زَن کانٛہہ أزیُک چھُ وَنان سُہ، مےٚ چھُ پوٚرمُت یہِ حظ یہِ، آمہِ پنس سٔدرس نایہِ چھس لمن، دیو بوزِ صاحب مےٚ دی تار۔ آمٮ۪ن بانن پونٛس چھُم شرٛمن، دِل چھُم برٛمن گرٕ گژھان۔ آز چھُ تتھ لیکھِتھ، آمہِ پنس سٔدرس نایہِ چھس لمن، کتہِ بوزِ دند میون اتھ دی ژاپھ۔ تیٚلہِ چھا یی؟ یہِ وَنہِ نہ پگاہ نفر، یہِ چھُ کیٛاہ تام شُش پھوٚلُے نَرِ۔ اہن حظ، یہِ ما ہٮ۪کو وۄنۍ ؤنِتھ نہ۔ اَسہِ چھُ پننہِ کِتابہِ کُن نظر دِنۍ۔ ہُتِچ کَتھ ییٚلہِ مےٚ پننہِ کِتابہِ سۭتۍ رَلہِ، تیٚلہِ چھُ صحیح۔ یہِ اوس تن خبر کٔمۍ سُنٛد، کیٛازِ نبیو فرموو، اگر تُہۍ کٲفرس نِش تہِ پنٕنۍ کَتھ وٕچھِو، پنُن، تیٚلہِ دٔپِو، یہِ ہسا اوس میون، میٲنۍ دولت مےٚ رٲومٕژ، مےٚ لٔب۔ اَسہِ گژھِ پننہِ کِتابہِ سۭتۍ کَتھ رَلٕنۍ۔ اَسہِ کیٛاہ باقیَس سۭتۍ؟ أسۍ کیٛازِ کَرو نۄقطہٕ چیٖنی؟ گوٚو تُہۍ چھِو وَنان شیخ العالمو ووٚن وجوٗد ترٛٲوِتھ۔ شیخ العالم چھُ أکِس جایہِ وَنان، ذِکرِ حق کر زٮ۪و دِتھ تالَس۔ گوٚو اَتِنَس چھُ آلہٕ زٮ۪و، یہِ چھِ دِنۍ تالَس بظٲہِر۔ گوٚو اَتِنَس گوٚو نہ وجوٗدسٕے ہاے کٲم ہٮ۪نہٕ۔ یُس زَن یہِ ذِکِر شیخ العالم چھُ وَنان، بظٲہِر چھُ یِتھ کٲٹھۍ وَنان، یہِ زٮ۪و دِ سا ژٕ تالَس۔ گوٚو اَتِنَس گوٚو وجوٗد اِنوالو۔ وٕچھ حظ، سُہ چھُ دَپان، سُہ چھُے نہٕ وٕچھان کیٖلِس تہٕ کالَس۔ یہِ چھُ وٕچھان دِل کِس حالَس۔ یہِ چھُ کال۔ یہِ چھُنہٕ حظ کال؟ وۄنۍ ییٚلہِ ژٕ یہِ کالٕے زٮ۪و رَٹکھ تالَس۔ نہ، تیٚلہِ کیٛاہ ووٚنُن اَتِنَس کلامَس منٛز؟ نہ۔ ذِکرِ حق کر زٮ۪و دِتھ تالَس۔ أمۍ کیٛاہ حظ ووٚن پیغمبر صلی اللہ علیہ وسلمن، دوٚپُن، مےٚ گوٚو صدیق سٕنٛز زٮ۪و آلو، سۄ کۄس زٮ۪و ٲس؟ سۄ ٲس نہ زٮ۪و؟ اہن۔ تَتہِ تہِ ٲس یِہوٚے زٮ۪و۔ سُہ اوس آلو۔ نہ، گوٚو کَمہِ سۭتۍ؟ تٔمۍ ووٚن نہ، مےٚ گوٚو صدیق سٕنٛز زٮ۪و آلو۔ صدیق سٕنٛز زٮ۪و، صحیح۔ اَدٕ؟ وۄنۍ تَمِچ وضاحت چھَنہٕ تیٖژ کینٛہہ، مطلب، صدیق اکبرن، مطلب، کۄس زٮ۪و ٲس سۄ، کیٛاہ ٲس؟ مطلب، وۄنۍ زَن وَنہٕ بہٕ تۄہہِ کراس کوسچن، تیٚلہِ کۄس زٮ۪و ٲس؟ تُہۍ ہیٚکِوا دٔلیٖل سان ؤنِتھ سۄ کۄس زٮ۪و ٲس؟ ییٚلہِ ژٕ اَتھ، ییٚتنَس مثال مےٚ باسان ژھۄپہٕ آسہِ، تَتنَس چھُ نہ، یا گژھِ میون اورٕ مطلب، دٔلیٖل آسٕنۍ۔ نہ، دٔلیٖل چھِ اَتھ سۭتۍ، مگر طٲلبَس پیٖرَس۔ دٔلیٖل وَرٲے چھا کانٛہہ کَتھ؟ مگر طٲلبَس پیٖرَس دٔلیٖل چھِ۔ نبیو فرموو، یہِ ہسا، اِنَّ وَشْرَطَ السَّاعَةِ کَہَاتَيْنِ، قیامت تہٕ میون دور تہٕ قیامت چھُ لَرِ لوٚر۔ اہن حظ۔ خۄدایَن ووٚنُس، اقتربت الساعة وانشق القمر، تَمہِ ساتہٕ گٔے قیامت برپا، ییٚمہِ ساتہٕ شق القمر گوٚو۔ یِم چھِ مُقام، یِم چھِ، ییٚلہِ نہٕ پیٖرَس ییٚمہِ مُقامٕچ پَتہ آسہِ، وۄنۍ گوٚو یہِ چھُ پیٖر طٲلبہِ ہٕنٛز کَتھ، پیٖر مُریٖدی ہٕنٛز کَتھ چھِ۔ عامَس ہٮ۪کو نہٕ یہِ ؤنِتھ۔ یِتھ پٲٹھۍ مولوی چھُ لیکھان، وٕچھ حظ، بہٕ وَنہٕ یہِ ضِمنی کَتھا اَکھ۔ نٮ۪ماز چھِ۔ مولانا روم لیکھان، نماز پنج وقت آمد نمازی رہنمون، عاشقان را فی صلوۃ دائمون۔ گوٚو نا، آیہِ فرق کیٛاہ؟ آیہِ نہ حظ کیٛاہ فرق؟ نمازِ زاہدان رکوع سجودس، نمازِ عاشقان ترکِ وجودس۔ ییٚتٮ۪ن عاشقن ہٕنٛز نٮ۪ماز گٔے وجوٗد ترک۔ تِمو کمو زیٚیہِ پوٚر؟ تٔمِس کُس اوس اِمام؟ تِمو کمو کنو بوٗز؟ سُہ حظ سوٗنٛچ۔ اہن حظ، اہن حظ۔ گوٚو نا، بدل تہِ چھُ معاملہٕ کینٛہہ۔ اہن حظ، بِلکُل۔ وۄنۍ چھُ یُتُے، حضرت علی صٲب دَپان، نٮ۪مازِ منٛز کَران تیٖر نٮ۪بر۔ أسۍ نہ حظ کَران۔ اہن۔ ییٚلہِ اَتھ غور کَرو، ییٚلہِ یِہوٚے دٔلیٖل آسہِ، نٮ۪مازِ منٛز کٔرِکھ تٔمِس تیٖر نٮ۪بر، تِمن اوس ہُتھ پٲٹھۍ لگان، بہوش حواس اوس تِمن لگان۔ پتہٕ ییٚلہِ تِم نٮ۪مازِ منٛز تیٖتۍ محویتس منٛز گژھان ٲسۍ، تِمن ٲسۍ کران تیٖر نٮ۪بر۔ سُہ کیٛاہ حالت آسہِ ہے؟ ییٚلہِ تیٖر کران جسمہٕ منٛز نٮ۪بر، خوٗن یی نا؟ ییٚلہِ خوٗن یی، وضوٗ روزِ؟ نہ۔ ییٚلہِ وضوٗ پھُٹ، نٮ۪ماز یِیا؟ نہ۔ تیٚلہِ کیٛاہ اوس؟ یہِ گوٚو نٮ۪مازِ عاشقان ترکِ وجوٗدس۔ اَتھ کیٛاہ وَنہِ؟ وۄنۍ چھُ اکھ چیٖز، یہِ چھُ تیُتُے۔ یہِ چھُ لیکھان، بر سماعِ راس ہر کس چیٖر نیست۔ یہِ چھُنہٕ ہر کٲنٛسہِ جٲیز کینٛہہ۔ لقمۂ ہر مرغ کی انجیر نیست۔ پرٛٮ۪تھ کٲنٛسہِ جانورس چھُنہٕ انجیٖر غذا کینٛہہ۔ یہِ چھُ خاصن۔ راز ہٲنزس چھُ مۄختہٕ غذا، کۄکرٮ۪ن ترٛاوان۔ ژٕ وَن، شمس صٲب دَپان، وقتہ اَکہِ مۄختہٕ چھچام کۄکورن، پۄختہٕ کٲری رٲوٕم أتی۔ پۄختہٕ پھَش دِتھ وۄنۍ کیٛاہ سُہ بوٚر؟ اَتھ کیٛاہ کَرو؟ یُس مۄختس لایق آسہِ، تٔمِس چھُ مۄختٕے علاج۔ یُس گاسس لایق آسہِ، سُہ کھیٚیہِ گاسہٕ۔ اگر نہٕ گاسس لایق ہر کانٛہہ آسہِ، قرآن کیٛازِ وَنہِ کالانعام بل هم اضل فاولئک هم الغافلون؟ اکھ گوٚو چارپا، بیٛاکھ گوٚو تَمہِ کھۄتہٕ تہِ بدتر۔ تٔمِس چھُنہ گاسہٕ کھۄتہٕ تہِ بۄن کیٛاہ تام غذا تیٚلہِ۔ اَہن حظ، ژٕ وٕچھ۔ صحیح۔ أمِس کیٛاہ وَنٮ۪کھ ژٕ جوہرٕچ کَتھ؟ یا بیٚیہِ جایہِ لیکھان مولانا روم حظ، وۄنۍ سُہ چھُ دَپان، ما ز قرآن مغزہا برداشت، ما ز قرآن مغزہا برداشت۔ مےٚ ہسا کوٚر قرآن منٛز مغز نٮ۪بر۔ استخوان پیشِ سگہا انداختم۔ پتھ کُن ترٛایَم أڈجہِ، یِم اَمہِ منٛز روزٕ، تِم ترٛایہِ مےٚ ہونٮ۪ن۔ وۄنۍ چھُ اَمیُک معنی تیٚلہِ یی، یہِ تَرِ نہٕ ہُمسٕے فِکرِ، یُس یہِ کَتھ آسہِ زانُن، قرآن کیٛاہ چھُ، اَتھ منٛز کَم مغز چھِ، یہِ چھا ہۄے کِتاب، یہِ ما چھِ بیٛاکھ کانٛہہ کِتاب، چھُنہٕ حظ؟ محترم، أسۍ یِمو وۄنۍ عملی طریٖقس کُن۔ مثال، تۄہہِ نِش آو کانٛہہ طٲلب، اچھا، کَتھ بوزنہٕ خٲطرٕ۔ آو طٲلب تۄہہِ نِش کَتھ بوزنہٕ خٲطرٕ۔ کیٛاہ چھُو تُہۍ تٔمِس بظٲہِر وَنان، کیٛاہ چھُ کَرُن؟ مثال، اگر بیٚیہِ کٲنٛسہِ سلسلس منٛز اِنسان گژھان چھُ، پیٖر چھُ تٔمِس وَنان، "رَٹھ سا، یہِ گٔے تسبیح، یہِ گوٚو 200 لَٹہِ پَرُن، یہِ گوٚو 300 لَٹہِ پَرُن، یِم گٔے یِتھ کٲٹھۍ کَرُن، یہِ گوٚو یِتھ کٲٹھۍ کَرُن۔" مطلب، طریٖقہٕ اکھ چھُ۔ ییٚلہِ تۄہہِ نِش کانٛہہ طٲلب یی، تُہۍ کیٛاہ طریٖقہٕ چھُو تٔمِس دِوان، کَمہِ چیٖزٕچ تلقیٖن چھُو؟ مےٚ چھُ پیٖرن تھوٚمُت اَتھٕ پٮ۪ٹھ تالہِ۔ اہن۔ کیٛاہ چھُنم تھوٚمُت؟ تالہِ پٮ۪ٹھ اَتھٕ۔ اہن۔ مےٚ گوٚو کیٛاہ تام۔ بہٕ چھُس تھاوان کٲنٛسہِ پٮ۪ٹھ، تٔمِس تہِ گژھِ کیٛاہ تام۔ گوٚو أتی چھُ گژھان۔ اَوا، نہ گژھُن کیٛاہ گوٚو؟ کیٛازِ مےٚ چھُ حُکُم، مےٚ چھُ آرڈر۔ سۄے چھا تٔمۍ سٕنٛز کَتھ؟ اَوا۔ تۄہہِ نِش چھُ کانٛہہ طٲلب آمُت یُتھ تۄہہِ تھوٚوُ تٔمِس تالہِ پٮ۪ٹھ اَتھٕ، تٔمِس گوٚوُے نہٕ؟ وۄنۍ کُس ہاوٕ بہٕ ژےٚ؟ ییٚتٮ۪ن چھُنہٕ کٕہٕنۍ۔ بیٚیہِ چھُ، یُس مےٚ نِش آو، ییٚمِس مےٚ ووٚن، تٔمِس گوٚو۔ گوٚو تُہۍ چھِو وَنان نہ آسُن، نہ گژھُن یا کینٛہہ۔ یہِ نہٕ بہٕ وَنَس پَتہٕ دِ ژےٚ گَرِ یَتھ ووٚن، گۄڈٕ گژھِ نہٕ مےٚ نِش أمِس ثبوٗت گژھُن یہِ۔ گوٚو أتی پرٛٮ۪کٹِکَل۔ أمِس گژھِ ثبوٗت گژھُن۔ اگر ہُہ کھار چھُ، ییٚمِس گژھِ توتہِ ترٛکھ گژھُن ثبوٗت۔ اگر ہُہ کوینٹل چھُ، ییٚمِس گژھِ توتہِ پاو گژھُن ثبوٗت۔ وٕچھ حظ، اگر کُل دُنیاہَس بَناوو أسۍ حلوٕ تگار، کُل دُنیاہَس، پَتہٕ تُلو یِمَن چمچہٕ۔ یہِ سٲرسٕے تگارَس چھُ مَزٕ، تہِ چھُنہ چمچَس۔ اگر أمِس چمچُے گوٚو اَتٮ۪ن تصدیٖق، وۄنۍ لارِ نہ وۄنۍ تگارَس کُن۔ ٹھیٖک۔ مگر گژھِ نہ گژھُن کینٛہہ۔ وۄنۍ درٛاو سُہ تۄہہِ نِش، بہٕ چھُس وَنان، سُہ کِتھ کٲٹھۍ روزِ پَتہٕ؟ تٔمِس چھا کُنہِ کینٛہہ مخصوٗص ٹایمَس اَتھ سۭتۍ روزُن کِنہٕ سُہ چھُ پَتہٕ 24 گٲنٛٹہٕ أتھۍ سۭتی؟ مثال، بہٕ وَنہٕ تۄہہِ، کُنہِ جایہِ چھُ آسان تعلیٖم، ہے رَٹہٕ، یہِ کٔرۍ زِ ژٕ فجرٕ برونٛٹھ، یہِ کٔرۍ زِ ژٕ تہجُدَس، یہِ کٔرۍ زِ ژٕ خۄفتَنَس۔ مثال، یِتھَے کٲٹھۍ چھُ بوٗزمُت تہٕ یِتھَے کٲٹھۍ چھُ وَنان تہٕ۔ کیٛاہ تۄہہِ نِش تہِ چھا یِہوٚے طریٖقہٕ پَتہٕ روزان تٔمِس طٲلبَس گَرٕ گٔژھِتھ؟ یہِ گوٚو یا نا، وۄنۍ ہا ؤتھۍ زِ تہجُدَس، وۄنۍ ہا کٔرۍ زِ یہِ فجرٕ برونٛٹھ۔ یہِ گوٚو ریٚش فساد۔ خۄداے چھُ دَپان، "لیس عند اللہ ثواب ولا مثاب۔" مےٚ نِش چھے نہٕ راتھ دۄہ کینٛہہ۔ یہِ چھُ راتھ تہٕ دۄہ چون تہٕ میون حد۔ چھا حظ؟ اہن۔ تَتہِ چھا؟ سۄ چھِ دَپان، وٕچھ مےٚ کَتھ سۭتۍ چھُ غرض۔ سُدرَس منٛز باغ چھُ زوٗنہٕ ڈَبہ۔ کَتھ چھِ توٚتنٕے نی۔ اہن حظ۔ تَتھ منٛز چھُ بٔسِتھ سُہ پانہٕ، نہ چھُ تَتھ نِدٕر، نہ چھُ شۄنٛگُن۔ کَتھ چھِ وَنٕنۍ سۄ، أمِس کیٛازِ وَنہٕ بہٕ ضروٗری یِتھ پٲٹھۍ چھِ؟ ٹھیٖک۔ اَتھ کُس مخصوٗص ٹایم چھُ؟ اَتھ چھُنہٕ ژھٮ۪ننٕے۔ وۄنۍ چھُ اَکھ چیٖز، چٲنۍ غفلت یا میٲنۍ غفلت، یہِ ما کھالو أسۍ ہۄتھ بارِ؟ صحیح۔ یہِ چھُس بہٕ غٲفِل کِنہٕ سُہ چھُ؟ ٹھیٖک۔ سۄ چھِ دَپان، سُلہِ کونہٕ چھُکھ نِندرِ وۄتھان، اِندرازو چھُے بیدارو مے۔ سُہ نہ چھُے شۄنٛگان، مگر ژٕ گٔے بیدار۔ ٹھیٖک۔ اگر وۄنۍ دَپان، یہِ چھُ مخصوٗص ٹایمَس، تیٚلہِ چھُس تٔمِس حد۔ نہ۔ اَتھ چھُ لاحد۔ گوٚو تُہنٛدِس گۄپھِ پننہِ ژایاس چِلس، ژھٮ۪پہٕ ژھٮ۪پرِس مےٚ گیُنٛدمَے، گۄپھ چھِ میٖلِتھ گٔمٕژ کُلس۔ اَتھ تہِ کران مخصوٗص ٹایم۔ چھُس حظ؟ گوٚو تۄہہِ نِش، مےٚ آو تیٚلہِ یہِ سمجھ، تُہنٛزِ تعلیٖم منٛز آسہِ نہٕ تیٚلہِ یِم تسبیح دانہٕ وغیرہ پھِرنُک معموٗل بِلکُل۔ اَسہِ چھُنہٕ۔ ٹھیٖک۔ گوٚو پتہٕ چھا آسان أمِس أتھۍ اَکہِ کتھِ سۭتۍ روزُن کِنہٕ تُہۍ چھِو پتہٕ أمِس بیٚیہِ کانٛہہ کتھ باوان؟ وٕچھ حظ، اَتھ منٛز چھُ بے آبیٲری ہٮ۪کان کٔرِتھ۔ اَتھ منٛز چھُس ہٮ۪کان بیٚیہِ، مگر اَتی پٮ۪ٹھ ییٚتٮ۪ن شروٗعات چھِ، ییٚتٮ۪ن ابتدا چھُ، تٔتنٕے چھُ انتہا تہِ۔ وٕچھ بہٕ وَنَے کِتھ پٲٹھۍ۔ نٮ۪مازِ منٛز چھِ أسۍ ابتدا کران کَنَن نِش، چھِنہٕ حظ؟ ٹھیٖک۔ ییٚتہِ نہ زیٖر یِوان کَنَن، یہِ گوٚو تکبیٖر۔ ییٚلہِ یہِ واپس چھُ یِوان، السلام علیکم تہِ چھُ کران أتنٕے۔ وۄنۍ دَپو یِمن کرامن کاتبیٖنن، یہِ گوٚو نا شرک۔ أسۍ چھِ دَپان خۄدایَس ژےٚ وَرٲے چھُنہٕ کانٛہہ۔ یِمن کَروا سلام؟ یِم تہِ چھِ بنٛدَے۔ نہ، سلام چھُنہ خۄداے سٕنٛزٕے آسان۔ سلام ٲسِن تۄہہِ پٮ۪ٹھ۔ کٕمن پٮ۪ٹھ؟ خۄداے سُنٛد سلام۔ السلام علیکم ورحمۃ۔ یہِ چھُ یِہوٚے۔ یَتھ ژےٚ ابتدا کٔرِتھ، أتھۍ چھُ انتہا۔ شمس صٲب چھِ دَپان، اول شوٗبہِ سلام مرشدِ پاکس، پیوند یُس کران اشتیاقس۔ سلامہِ ہُنٛد معنی نیرِ نِش یِمن زاہدن۔ اہن حظ، یہِ بہٕ ژےٚ سلام بوٗزِتھ، أتھۍ چھُے سلام تہِ۔ اچھا محترم، تۄہہِ نِش، چوٗنٛکہِ تۄہہِ ووت وۄنۍ اَتھ مٲدانَس سۭتۍ واریاہ کال، تۄہہِ نِش کانٛہہ طٲلب آمُت، تٔمۍ دِتمٕتۍ تۄہہِ نِش کینٛہہ رٮ۪تھ، اکھ زٕ ؤری، تہٕ تٔمِس نہٕ آمُت تۄہہِ سۭتۍ برابری کِہیٖنۍ، ووٚتھمُت تہٕ درٛامُت، یُتھ ایپِسوڈ چھا گوٚمُت کٲنٛسہِ طٲلبَس سۭتۍ؟ تقریٖباً گوٚو نہٕ کٲنٛسہِ۔ تقریٖباً گوٚو نہٕ۔ وۄنۍ یُس طٲلب آسہِ، سُہ آسہِ دُنیٲیی حاجتو آمُت۔ تصرُف طٲلب چھِ أڑۍ، دٲدۍ طٲلب چھِ أڑۍ۔ چھِنہٕ حظ کۭتیٛاہ طٲلب؟ اہن حظ، تِم آیہِ حاجت اکھ تہٕ مےٚ کیٛاہ تہٕ مےٚ سۭتۍ۔ ہوٗنۍ کھیٚیہِ بستہٕ، بستُن کھیوٚو ہوٗن۔ گوٚو یُس طٲلب مےٚ سۭتۍ، ییٚمِس سۭتۍ روحٲنی رِشتہٕ گژھِ، مےٚ باسان سُہ چھُنہٕ ژلان۔ ٹھیٖک۔ گوٚو یِتھ پٲٹھۍ چھِو تُہۍ وَنان بظٲہِر۔ نہ، بظٲہِر۔ وۄنۍ چھُ مےٚ بیٛاکھ چیٖز۔ تَتہِ آسنُک چھُم قسم۔ مےٚ نِش ییٖتن کانٛہہ یا مت ییٖتن کانٛہہ۔ آز ییٖتن، پتہٕ مت ییٖتن زانٛہہ۔ مت ییٖتن، یِم چھِنہٕ مےٚ غم، اللہ تعالیٰ ہس پتہٕ۔ اہن حظ۔ وٕچھ حظ، مےٚ چھُنہٕ یہِ پنٕنۍ کتھ، مےٚ چھُنہٕ پنُن طریٖقہٕ یہِ۔ اگر یی کانٛہہ تہٕ مےٚ نِش چھُ اصلٕے۔ اگر نہٕ یی کانٛہہ، مےٚ پیٚیہِ نہٕ کٕہٕنۍ فرق تٔمِس سۭتۍ۔ بہٕ حظ چھُس وَنان مثال اکھ۔ اہن۔ مےٚ چھِ أمِس سۭتۍ ذٲتیات۔ مےٚ آو حُکُم، ژٕ وَن کَتھ۔ پَکہِ کانٛہہ تہٕ پَکہِ، دوٚپُن، تعلیٖم دٔپِتھ یُس روٗد بے خبر پٔپِتھ، تَس گوٚو رَیے۔ یَپٲرۍ سیٖرِم شۄبرو دربدن، سُہ گوٚو ٲنہِ نوران۔ یُس یوٗت اَتھ سۭتۍ لول ورتایہِ، یُس یوٗت صحبتَس منٛز یِیہِ، تٔمِس چھُ تیوٗت فٲیدَے۔ کیٛازِ کَتھ چھَنہٕ ہُژ یِوان، کَتھِ سۭتۍ چھِ أمِس واریاہَن پھُچَن واش تہِ نیران۔ محترم، قلیٖدِ لُدنی، تَتھ منٛز پٔرۍ مےٚ کینٛہہ چیٖز، بہٕ چھُس یَژھان تۄہہِ نِش یہِ حظ یہِ وضاحت۔ ؤنۍ تو۔ چوٗنٛکہِ تَتھ منٛز چھِ تِم پیغمبرن ہٕنٛز ذِکر یہِ حظ کران تذکرٕ۔ موسیٰ علیہ السلام سُنٛد یُتھُے تِم تذکرٕ چھِ کران، أکِس جایہِ چھِ تِم لیکھان، بہٕ پَرٕ تی یہِ تَتہِ لیکھِتھ چھُ۔ آگ سے نکلنے والی آواز کو حضرت موسیٰ علیہ السلام نے معبود قرار دیا۔ نہ، تٔمِس چھُ کُلہِ منٛز آواز۔ اہن حظ، کُلہِ منٛز۔ تٔمۍ دوٚپ، بہٕ چھُس چون خۄداے۔ نارٕ منٛز، بِلکُل۔ بلکہ خدا کو متکلم قرار دیا، جس کے برخلاف، تٔمۍ ہسا زون خۄداے چھُ متکلم، خۄدایَن کٔر مےٚ سۭتۍ کَتھ۔ جس کے برخلاف قرآن سے خدا کا متکلم ہونا کسی آیت سے ثابت نہ ہوا۔ مطلب، مےٚ آو یہِ سمجھ زِ یہِ چھُ وَنان زِ کُنہِ قرآن چہِ آیتہِ سۭتۍ چھُنہٕ ثٲبت کہِ خۄداے چھُ متکلم۔ سُہ چھُ مگر صرف سمیع بصیر چھُ۔ مگر قرآنس منٛز چھُ، وَن حظ۔ وکلم اللہ موسیٰ تکلیما۔ اللہ تعالیٰ ہن کٔر براہ راست موسیٰ علیہ السلامس سۭتۍ۔ گوٚو نا، آے نا موسیٰ سٕنٛز دٔلیٖل یہِ۔ متکلم بنیو نا۔ آے نا موسیٰ سٕنٛز دٔلیٖل یہِ۔ یہِ کلام تٔمۍ کوٚر موسیٰ سۭتۍ۔ وکلم اللہ موسیٰ تکلیما۔ یہِ چھُ دَپان موسیٰ سۭتۍ ییٚمۍ خۄدایَن کَتھ کٔر، مثال، تٔمۍ کٔر تٔمِس سۭتۍ کَتھ، مگر یُس تحقیٖق نبی چھُ، تٔمۍ دوٚپ، نہ، خۄداے چھُنہٕ متکلم کینٛہہ، لیس کمثلہ شیء۔ نہ حظ، خۄداے چھُ کلام کران۔ وَن حظ کَتہِ؟ قرآن کٔمۍ سُنٛد کلام چھُ؟ قرآن چھُنا خۄداے سُنٛد کلام؟ ژےٚ سۭتۍ کَرِ نا؟ نہ حظ، تٔمۍ کٔرۍ پیغمبر صٲبَس، یِم عام تٔمۍ کَرے تٔمِس، تٔمۍ کَرے تٔمِس سۭتۍ۔ یہِ ووٚن جبریٖلَن۔ ووٚنُن کَس؟ پیغمبر صٲبَس۔ نبیَن دوٚپ، مےٚ آو جبریٖل شیٚش مگر مُسلمانَن ہُنٛد عقیٖدٕ چھُنہ یی، یُس زَن قرآن چھُ، یہِ چھُ کلام۔ اَسہِ ووٚن نبیَن یہِ۔ اَسہِ ووٚن نبیَن، اَسہِ ووٚن نبیَن یہِ، مےٚ ہسا کَرِ، یہِ ہسا چھُ کلام اللہ۔ گوٚو نا خۄداے سُنٛد کلام۔ گوٚو خۄداے چھُ کَتھٕ کَران۔ یہِ چھُ مولوی روم لیکھان، دَپان، بٲطنہٕ کٮ۪ن حِصن ہُنٛد گُفتگوٗ چھُ وحی ہُنٛد محل۔ یہِ چھُ پاور، بہٕ چھُس ژٕ سوٗنٛچ زِ ییٚتٮ۪ن چھُ یہِ پاور، یہِ چھُ لایٹ۔ اگر ییٚتٮ۪ن لاگہوس فین تہِ بنٮ۪س، ہُتٮ۪ن لاگہوس کوٗلر تہِ بنٮ۪س، ہُتٮ۪ن لاگہوس ہیٖٹر تہِ بنٮ۪س، ہُتٮ۪ن لاگہوس بدل چیٖز تہِ بنٮ۪س، گرٛینڈر تہِ بنٮ۪س۔ پاور کیٛاہ چھُ بذاتِ خود؟ یُتھ یہِ مےٚ استعمال، نہ، پاور چھُنہٕ گاش تہِ۔ پاور چھُ فقط محسوٗسات، چھےٚ نا؟ یہِ چھُ پاور، اتھ ہٮ۪کو نہٕ کٕہٕنۍ ؤنِتھ، یہِ چھُ فقط پاور۔ وۄنۍ ییٚتٮ۪ن أسۍ بُتھِ استعمال یوت کرو، تتٮ۪ن پیٚیَس تیُتھ ناو۔ مگر پیغمبر سُنٛد یُس تحقیق اوس، سُہ اوس اوہے پاور، لیس کمثلہ شیء۔ ییٚتٮ۪ن لوگُس اتھ ژےٚ آلہٕ۔ أمۍ کوٚر پاورُک آسُن اتٮ۪ن اَمی آیہِ نوٚن۔ پاور چھُ ہُمہِ آیہِ۔ مطلب، تُہۍ چھِو وَنان، لیس کمثلہ شیء، تٔمِس ہیوٗ چھُنہٕ کانٛہہ۔ تَمیُک مطلب کَتہِ گوٚو یہِ زِ خۄداے کَرِ نہٕ کلامٕے؟ أسۍ ہٮ۪کو یِتھ کٲٹھۍ ؤنِتھ کہِ خۄداے سُنٛد کلام چھُنہٕ کٲنٛسہِ نہ، سُہ چھُ دَپان، لا متشابہۃ، مےٚ مہٕ دِیِو کُنی چیٖزٕچ تشبیہ۔ اگر کلام آو، یہِ آیہِ نا تشبیہ؟ آیہِ نا؟ نہ، أسۍ ہٮ۪کو ؤنِتھ، خۄدایَس ہیوٗ کلام ہیٚکہِ نہٕ بیٛاکھ کانٛہہ کٔرِتھ۔ مگر کلامٕے کوٚرُن، تیٚلے آو نا وننہٕ قرآنس کلام اللہ، خۄداے سُنٛد کلام۔ تیٚلہِ چھُ اَسہِ قرآنس تہِ اِنکار کرُن، یہِ چھُنہٕ خۄداے سُنٛد۔ أسۍ کَتہِ کرو اِنکار؟ أسۍ نہٕ ہٮ۪کو۔ نبیو فرموو، مےٚ چھِ ترٛےٚ وجوٗد۔ اکھ وجوٗد چھُ مےٚ وجوٗدِ بشری۔ اتھ منٛز یِم تِمو کلام ؤنۍ، تِم تہِ ٲسۍ عربی۔ ٲسیا؟ بیٛاکھ ووٚن پتہٕ تِمو، مےٚ چھُ ملکوتی وجوٗد، تتھ چھِ مےٚ یِوان وحی۔ سۄ کتھ تہِ ٲس عربی۔ بیٛاکھ یۄس کتھ آیہِ تِمن، ووٚن تِمو حدیث قدس۔ تتٮ۪ن دوٚپُکھ، تتٮ۪ن چھُ رۄب تہٕ بہٕ آسان اکوے۔ چھےٚ نا؟ یہِ تہِ چھُ عربی۔ موسیٰ ہس نِش یۄس کتھ آیہِ، سۄ آیہِ عبرٲنی۔ خۄداے چھا عبرٲنی زانان کِنہٕ عربی؟ وٕچھ حظ، ژٕ حظ سوٗنٛچ، گٔے اکھ کتھ۔ یۄس موسیٰ ہس کِتاب آیہِ، یہِ کیٛازِ کٔر قرآنن منسوخ؟ کِتاب حضرت موسیٰ ہس تہِ آیہِ خۄداے سٕنٛز کِتاب۔ منسوخ کیٛازِ گٔے؟ وۄنۍ ما ٲس ضوٚرتھٕے پتہٕ؟ یُتھُے ٲخری پیغمبر آو، تٔمۍ سٕنٛز کتھ چھِ مُکمل۔ نہ، کتھ چھَنہٕ خۄداے سٕنٛز۔ خۄداے سٕنٛز۔ کتھ چھِ خۄداے سٕنٛز۔ بہٕ کتہِ چھُس دپان نہ؟ میون مطلب، اگر سۄ کتھ چھِ خۄداے سٕنٛز، خۄدایَن کیٛازِ کٔر پنٕنۍ کتھ پانے منسوخ؟ نہ، یہِ زن ترو، یہِ زن أسۍ کانٛہہ کٲفِر کرِ سوال۔ ضروٗرت کینٛہہ۔ مگر خۄداے سٕنٛز کتھ ٲس نا تَمہِ وقتہٕ خٲطرٕ۔ ٲس نا خۄداے سٕنٛز کتھ؟ خۄداے سٕنٛز کتھ کیٛازِ کٔر؟ وٕچھ حظ، ژٕ اگر چون دور چھُ اکھ جوان پنس منٛز یۄس ژٕ کتھ کٔرِکھ، یہِ ہیٚککھ ژٕ بُجر پنس منٛز منسوخ کٔرِتھ۔ کیٛازِ؟ امہِ ساتہٕ چھُ آسان چون جوشٲلی، ژٕ ہیٚککھ خبر کیٛاہ تہِ ؤنِتھ۔ ہُمہِ ساتہٕ چھُکھ ژٕ پایس آسان پیوٚمُت۔ خۄداے کر پیوٚو نہٕ پایس، یہِ کرو جوشٲلی۔ یہِ چھُ ہمیشہِ ہیوٗ، چھُنہ؟ الآن کما کان، یُتھُے چھُ تیُتھُے چھُ۔ چھُنہ؟ بلکہِ چھُ تحقیق۔ ییٚلہِ أسۍ کتھِ سنو، یہِ چھُ تحقیق نبی، ہُہ اوس تحقیق موسیٰ، ہُہ اوس تحقیق عیسیٰ۔ ٹھیٖک حضرت۔ خۄداے چھُ ذرٕ ذرس منٛز، چھُنہ؟ اہن حظ، اہن۔ وۄنۍ گوٚو یُس ییٚتٮ۪ن یُتھ تحقیق کرِ، توے آو وننہٕ اَتھ خۄداے، سارنٕے ہُنٛد خۄداے چھُنہٕ ہیوٗ کینٛہہ۔ چھُ حظ؟ پیغمبر صٲبو ووٚن صحابین، یِتھ پٲٹھۍ بہٕ زانن خۄداے، تِتھ پٲٹھۍ زٲنِو نہٕ تُہۍ۔ اگر خۄداے اوس اَکُے، تیٚلہِ زانہِ ہر کانٛہہ ہیوٗے۔ گوٚو نا زاننس منٛز روٗز فرق۔ موسیٰ ہن زون اَمی آیہِ، تٔمۍ ووٚن تی۔ وۄنۍ گوٚو یہِ نبیَن، اَسہِ چھا نبی سٕنٛزِ کَتھِ سۭتۍ پَکُن کِنہٕ موسیٰ سٕنٛزِ؟ اَسہِ دوٚپ نبیَن، لیس کمثلہ شیء۔ ووٚنُن نا؟ أسۍ کیٛاہ کَرو؟ ہُمۍ سُنٛد کیٛاہ چھُ، کیٛاہ نہٕ چھُ؟ مثال، بہٕ اوسو تۄہہِ، مطلب، مےٚ ؤنۍ تۄہہِ ژھوٚٹ پٲٹھۍ کَتھ، کسی آیت سے ثابت نہ ہوا۔ مطلب، مےٚ پرٛژھیووُ تۄہہِ جواب، گِلکار صٲب چھُ وَنان، قرآن چہِ کُنہِ آیتہِ سۭتۍ چھُنہٕ ثٲبتٕے خۄداے سُنٛد کلیٖمہٕ آسُن۔ مگر مےٚ ؤنِو تُہۍ یورٕ آیت، نہ سا آیت چھِ۔ ژےٚ ووٚنُتھ موسیٰ سٕنٛزٕے واقعہ، یہِ چھُ واقعہ۔ یہِ چھُ موسیٰ سُنٛدُے واقعہ۔ موسیٰ ہن ہسا ووٚن کہِ بہٕ اوسُس کتھٕ کران خۄدایس سۭتۍ۔ اَسہِ ووٚن یہِ پیغمبرن۔ پیغمبر صلی اللہ علیہ وسلمو، حضرت موسیٰ اوس کلیم اللہ، سُہ ہسا اوس خۄدایس سۭتۍ کتھٕ کران۔ گوٚو تٔمۍ سُنٛد تحقیق اوس اَمی آیہِ۔ ٹھیٖک۔ یُس پیغمبر صٲبُن تحقیق اوس، تٔمۍ دوٚپ، میون تحقیق چھُنہٕ اَمہِ آیہِ کینٛہہ، میون خۄداے چھُ لیس کمثلہ شیء۔ أمۍ ووٚن موسیٰ سُنٛد خۄداے اوس متکلم۔ وۄنۍ گوٚو اکھ چیٖز محترم، چوٗنٛکہِ یہِ چھُ انٹرویو، انٹرویوَس منٛز چھُ انٹرویور یُس زن آسان چھُ، سُہ چھُ فقط سوال کران، تہٕ یُس زَن انٹرویو دِنہٕ وول چھُ آسان، سُہ چھُ جواب دِوان۔ جواب دِوان۔ وۄنۍ اگر بہٕ تۄہہِ پیوٚٹھُس پٮ۪ٹھ سوال کرٕ، چوٗنٛکہِ مےٚ ؤتھۍ تہِ سوال، مگر بہٕ چھُس تِم یژھان سایڈ لاین کرُن، چوٗنٛکہِ أسۍ روزو تیٚلہِ أتھۍ سۭتۍ۔ اَدٕ وَن نا۔ أسۍ واتو نہٕ کُنہِ نتیٖجس پٮ۪ٹھ۔ وَن تہٕ بیٛاکھ سوال۔ وۄنۍ چوٗنٛکہِ انشاءاللہ آسہِ کُنہِ ساتہٕ کرو کَتھ۔ یا اگر نہٕ کٲنٛسہِ بوزن وٲلِس اتھ کتھِ سۭتۍ برابری آسہِ آمٕژ کینٛہہ، سُہ ہیٚکہِ تۄہہِ سۭتۍ براہ راست رٲبطہٕ کٔرِتھ۔ وٕچھ حظ، کتھ کِتھ پٲٹھۍ چھِ آسان صاحب سٕنٛز۔ حضرت غوث الاعظم لیکھان، اگر نہٕ بہٕ آدمس دستگیٖری کرٕ ہا، توبے گژھٮ۪س نہٕ قبوٗل۔ چھا مُمکِن تیٚلہِ؟ نہ حظ، کتٮ۪ن ووٚنُن؟ اتھ گژھِ نا دٔلیٖل تہِ آسٕنۍ۔ اگر تَتھ کِتاب حظ۔ اگر دوٚپُن، دستگیٖر صٲب، اکھ گٔے سُنی سُناہی بات، نہ، نہ، سُنی۔ جایہِ آسُن۔ اگر نہٕ بہٕ حضرت نوحس دستگیٖری کرٕ ہا، طوفان منٛز بچی نہٕ۔ اگر نہٕ بہٕ حضرت خلیلس دستگیٖری کرٕ ہا، یاوری کرٕ ہا، تٔمۍ نارٕ نِش بنیس نہٕ نجات۔ دستگیٖر صٲب؟ یہِ کیٛاہ دٔلیٖل چھِ تیٚلہِ؟ مگر اتھ گژھِ نا آسُن کِتاب کُنہِ جایہِ، کتٮ۪ن ووٚن؟ کِتاب ژٕ بوز، ژٕ وٕچھ کِتاب تہِ پتہٕ، بہٕ ہاوے نا کِتاب۔ مطلب چھُ، یہِ ما چھُ پنُن تۄہہِ تہِ کتھ ژےٚ کینٛہہ پنُن کانٛہہ مُقام؟ اہن حظ۔ یہِ ما چھُ پنُن مُقام تہِ ژےٚ کانٛہہ؟ پیغمبر صٲبو ووٚن، یُس یہِ دُنیا چھُ، یہِ چھُ ماجر الآخرت۔ اہن حظ۔ یُس ییٚتہِ گوٚو، نٮ۪ماز چھےٚ جسمس، عبادت چھےٚ جسمس، بندگی چھےٚ جسمس، فی الحال حظ۔ ییٚلہِ روح آو جسمس منٛز، أمِس آیہِ بندگی، گٔے أمِس پٮ۪ٹھ فرض، گٔے نا؟ ہُہ چھُ دَپان، تَتہِ ہسا وُچھُکھ، اولِم آسمانٕے کوٚرُکھ پرواز، تَتہِ اوس موسیٰ پران نٮ۪ماز، تٔمِس ہسا پرنَے۔ آ، یہِ چھُ وٕچھ حظ، ییٚلہِ یہِ اِنسان دُنیا منٛز درٛاو، أمۍ سٕنٛز کِتاب گٔے عملہِ ہٕنٛز بنٛد، گٔیا؟ موسیٰ کیٛازِ پرِ بیٚیہِ نٮ۪ماز؟ اَتھ تہِ دِ نظر۔ صحیح۔ یہِ کیٛازِ اوس بیٚیہِ پران نٮ۪ماز؟ گوٚو نا، یہِ چھُ مُقام کُس تام۔ یِتھَے پٲٹھۍ یۄس وۄستہٕ کَتھ وۄنۍ، یِم چھِ مُقامَن ہٕنٛز کَتھ۔ تٔمِس کیٛاہ باقیَن، سُہ کَرِ باقیَن نۄقطہٕ چیٖنی؟ اَہَن حظ، یہِ کِتھ پٲٹھۍ کَرِ؟ وۄنۍ چھُ سٲنِس فہمَس۔ اہن حظ، اہن حظ۔ یُس تٔمِس پنُن دورِ آدم اوس، دوٚپُن، سُہ ہسا چھُ یِتھ پٲٹھۍ۔ یُس تٔمِس پنُن دورِ عیسیٰ اوس، پنُن دورِ موسیٰ اوس، مان، وٕچھ حظ، بہٕ وَنَے ژےٚ، أسۍ ترٛاوو زٔمیٖنَس منٛز بیلہِ پھوٚل۔ ییٚلہِ بیلہِ پھوٚل ترٛاوو، اَتھ چھےٚ کھسان گۄڈَے ہیوٚل۔ ما کھسٮ۪س؟ ما حظ کھسٮ۪س ہیوٚل گۄڈَے؟ کِہیٖنۍ، کِتھ کٔنۍ؟ گۄڈٕ کھوٚت گاسہٕ۔ یہِ چھُنہٕ اکھ تحقیٖق، یہِ چھُنہٕ اکھ آسنا۔ بِلکُل۔ یُس نوٗرِ محمد، یَتھ أسۍ حقیٖقتن وَنو، الیوم اکملت لکم دینکم۔ اگر یہِ گۄڈَے کھوٚت، یہِ کۭتیاہ پڑاو بدلاوان؟ یُس یہِ کُل بننہٕ پٮ۪ٹھٕ مٮ۪وس تامَتھ پڑاو چھُ اَتھ۔ شاخ چھُ، تنہٕ چھُ، پوش چھِ، پٔتٕر چھِ، یِم ما چھِ اَمِکۍ پڑاو؟ لاسٹَس چھُ مٮ۪وٕ، چھا؟ ٹھیٖک۔ ییٚلہِ یہِ مٮ۪وٕ گوٚو تیار، اَمہِ پَتہٕ بَنہِ اَتھ بیٚیہِ کینٛہہ؟ ٹھیٖک۔ نہ، میون مطلب تُہۍ، ییٚلہِ مٮ۪وٕ بَنیو بیٚیہِ، یہِ چھُنہ اَتھ وۄنۍ، یہِ چھُنہ ٲخری پڑاو۔ یہِ چھُنہ ٲخری پڑاو۔ تَمہِ پَتہٕ چھُنہٕ پَتہٕ۔ مگر آو کٕمو پڑاوو منٛز؟ آو، پڑاوو منٛز آو۔ یہِ چھا تٔتنٕے ہوت کِنہٕ یہِ چھُ ییٚتٮ۪ن تہِ؟ یہِ چھا تٔتنٕے ہوت؟ وٕچھ حظ، تٔمۍ چھُ لیوٗکھمُت، حضرت یوٗنُس نٮ۪نٛگلو گاڑِ۔ چھُنہٕ حظ لیوٗکھمُت تَتھ منٛز؟ اہن حظ۔ ژےٚ تہِ ما چھُ یِتھَے پٲٹھۍ یَتھ گاڑِ منٛز وَسُن؟ آز گاڑِ منٛز؟ وَس تِمَن ترٛٮ۪ن گہرایَن منٛز۔ یہِ حظ چھِ کَتھ۔ اہن۔ حضرت یوٗسُف ووٚن تِمو گوٚو چاہَس۔ کِتابہِ منٛز چھُنہٕ لیوٗکھمُت؟ اہن حظ، یہِ چھا تٔمۍ سۭتۍ، ژےٚ چھُے نا یوٗسُف بَنُن؟ ژےٚ چھُے نا چاہَس وَسُن؟ یہِ چھُنہٕ راہِ سلوٗک۔ اہن حظ، پَتہٕ ٲخرَس پٮ۪ٹھ چھُ وۄستہٕ وَنان یہِ زِ یہِ چھُ وجوٗدی دٔلیٖل۔ اَوا۔ مےٚ باسان، یُس بہٕ تۄہہِ اَمہِ پَتہٕ سوال کَرٕ ہا، یُس مےٚ کِتابہِ منٛز لوٚب، تُہۍ دِیِو، مےٚ باسان، اَمے آیہِ تَتھ سوالَس تہِ جواب۔ ؤنِو۔ حضرت نوح علیہ السلام وجوٗدی تحقیٖقات میں لگ گئے۔ مطلب، یُتھُے تٔمۍ سۄ ناو بَنٲو، 7 رٮ۪تَن پَتہٕ یُتھُے سۄ سٔہلابَس منٛز یۄس سۄ ناو ٲس، وۄستہٕ یُن وَنُن چھُ، یہِ ہسا اوس یہِ وجوٗد سَر کَران۔ وجوٗدٕکۍ ستھ مُقام، 7 رٮ۪تھ لٔگۍ تٔتھۍ۔ طوٗفان کیٛاہ اوس؟ طوٗفان اوس سٔہلاب۔ بہٕ وَنہٕ نا تۄہہِ، حضرت نوح علیہ السلام وجوٗدی تحقیٖقات میں لگ گئے، سُہ ہسا لوٚگ وجوٗدی تحقیٖقاتَس منٛز۔ اور روحانی تحقیٖقات حل نہ ہوا۔ یُس روحٲنی تحقیٖقات اوس، سُہ نہ سا گوٚو نہٕ نوح علیہ السلامَس حل کینٛہہ۔ تہٕ اگر تٔمِس روحٲنی تحقیٖقات حل آسہِ ہا گوٚمُت، بوڑھی عورت کی طرح کشتی بنانی نہ پڑتی۔ تہٕ بٕجہِ ماجہِ ہٕنٛدِ، مطلب، تٔمِس ہیوٗ یِتھ کٲٹھۍ، سۄ ما کھٔژ نایہِ، یِتھ کٲٹھۍ چھُ یہِ وَنان زِ بٔڑ موج کھٔژ نہٕ نایہِ کِہیٖنۍ، سۄ روٗز پنٛنِسٕے کمرس منٛز۔ وۄستہٕ علی چھُ وَنان، سۄ ہسا ٲس وحدت کِس مُشٲہِدس منٛز غرق۔ تٔمِس ہسا اوس سُہ مُشٲہِدٕ، تٔمِس پوریو نہٕ آب کِہیٖنۍ نہٕ۔ تہٕ نوح علیہ السلام لوٚگ وجوٗدی تحقیٖقاتن منٛز۔ اگر نوح علیہ السلامس، بہٕ کرٕ تۄہہِ وۄنۍ خُلاصہٕ پیش، نوح علیہ السلامس اگرے گۄڈٕنیتھٕے سرگی آسہِ ہا امہِ عالمٕچ، یۄس سرگی أمِس بٕجہِ ماجہِ ٲس، سُہ نہ سا لگہِ ہا نہٕ تیٚلہِ ناو بناونس منٛز کینٛہہ۔ یہِ ووٚن نہٕ۔ وۄنۍ وَنہٕ بہٕ سوال کِتھ کٲٹھۍ چھُ اَتنَس کھڑا گژھان۔ چوٗنٛکہِ مےٚ ووٚن گۄڈٕنیتھٕے، تُہۍ دِیِو اَتھ یُتھُے ہیوٗ جواب۔ سوال چھُ گژھان اَتنَس کھڑا۔ اَتہِ نَس دیُتا تٔمۍ وۄستہٕ علی یَن بٕجہِ نوح علیہ السلام سٕنٛدِ مُقام کھۄتہٕ تھوٚد مُقام؟ گۄڈٕنیُک سوال۔ چوٗنٛکہِ یِتھ کٲٹھۍ چھُ عقیٖدٕ، ییٚلہِ پیغمبر آسہِ کُنہِ قومس منٛز، پتہٕ ٲسِن خبر کوٗتاہ تہٕ زانن وول، مگر تتھ قومس منٛز چھُ پیغمبرٕے گژھان عملہِ لحاظہٕ، مُقام حسابہٕ تھوٚد تہٕ بوٚڑ۔ اَتہِ نَس چھا دِوان وۄستہٕ علی بٕجہِ موسیٰ علیہ السلام سٕنٛدِ کھۄتہٕ تھوٚد درجہٕ؟ تٔمِس آسان اوس نہٕ وُنہِ مُقام سر کِہیٖنۍ تہٕ بٕجہِ ماجہِ اوس گۄڈٕنیتھٕے۔ یہِ ما چھُ وۄنۍ بٕڑٕ؟ یہِ اوس نوح سٕنٛز بٕڑٕ۔ ژٕ سونٛچ، یہِ چھُ نوح سُنٛد مُقام۔ یِمن شمس فِکرن تہِ۔ حضرت نوح گوٚو عالمِ آب، بٕجہِ تہِ چھُ ٹھٔرۍ زَن وٕچھُن خواب۔ گوٚو، یہِ چھُنہ ہُمِس ظٲہری بٕجہِ ہُنٛد۔ یہِ نہ حظ چھےٚ سۄ بٔڑ، سۄ چھَنہٕ ٲسمٕژ یہِ تہِ کانٛہہ۔ سۄ چھَنہٕ ٲسمٕژ، ٹھیٖک۔ یہِ چھُ چون مُقام۔ دِ ژٕ اَتھ، یۄس سۄ بٕجہِ شوٗب ٹھرِ، خواب وٕچھکھ، عالمِ آب پیٚیی نہٕ گژھنُے۔ اچھا، ٹھیٖک، ٹھیٖک، ٹھیٖک۔ آو جواب، آو۔ ژٕ کوٚت گژھکھ اور؟ وۄنۍ چھُ، أسۍ پَکو وۄنۍ بیٚکِس یَتھ پٮ۪ٹھ، چوٗنٛکہِ ؤنِو۔ جلدی گژھِ گژھٕنۍ۔ بیٛاکھ اَکھ چیٖز چھُ اَتہِ، حبسِ نفس کر کے زبان منہ کے اوپر والے حصے کو لگ جائے، مطلب، یِتھ کٲٹھۍ بہٕ تۄہہِ ٲدۍ ووٚنوُ شیخ العالمہٕ سٕنٛز دٔلیٖل، ذِکرِ حق کر زیو دِتھ تالس۔ ؤنۍ تو تِژھٕے ہِش کتھا۔ زبان منہ کے اوپر والے حصے کو لگ جائے، وہاں بھی سالک کو کفر و شرک لازم آتا ہے۔ یہِ کُس کفر و شرک؟ آ، وۄنۍ بوٚر۔ یہِ چھُ لیکھان، دوستا اکھ گوٚو دوستس نِش، دوٚپنس، مےٚ ترٛاو، أمۍ کھٹکوو أمِس دروازٕ۔ أمۍ دوٚپُس، کُس سا چھُکھ؟ دوٚپنس، بہٕ چھُس چون دوس۔ ییٚلہِ أمۍ دوٚپُس، نہ، دروازٕ چھُ بنٛد۔ أمِس پیوٚو ؤریَس کَرُن سفر۔ ییٚلہِ یہِ واپس آو اورٕ، وُہٕرۍ آو، أمۍ کھٹکوو أمِس دروازٕ۔ دوٚپنَس، کُس سا چھُکھ؟ دوٚپنَس، ژٕے۔ بہٕ مۄکلیو نا؟ یۄس یہِ زٮ۪و تالَس لاگٕنۍ گوٚو، یہِ گوٚو بہٕ۔ یہِ گوٚو بہٕ وَنُن۔ ٹھیٖک۔ کیٛازِ زٮ۪و تھاوِ تالَس سُہ، یُس بہوش حواس آسہِ۔ ٹھیٖک۔ ییٚلہِ میت چھِ آسان، أمِس چھا زٮ۪و روزان تالَس؟ چھا حظ؟ نہ۔ یِتھَے پٲٹھۍ سۄے حالت، یوٚکال یہِ بہٕ چھُس موٗجوٗد، یہِ گٔے زٮ۪و تالَس آسٕنۍ۔ تَوَے دوٚپُس أمۍ، اَتھ چھے نہٕ یور جاے کینٛہہ، کیٛازِ یہِ ہسا بہٕ چھُے نہٕ مےٚ پسنٛد کینٛہہ۔ وۄنۍ بہٕ چھُس نٮ۪برٕ کَن، بہٕ تھاوٕ ہا پانَس دروازٕ بنٛد۔ یِہوٚے گوٚو ذِکرِ حق۔ أمۍ دوٚپ تی، دوٚپُن یہِ، یا اَمہِ ساتہٕ چھُ سٲلکَس یِوان کُفر لٲزِم۔ کیٛازِ یہِ چھُ بہٕ آسُن موٗجوٗد۔ گوٚو یہِ گژھِ پھُٹُن۔ یہِ گژھِ پھُٹُن، بہٕ گژھٕ پیوٚن۔ اچھا محترم، یُس زن أسۍ یہِ شاہنہِ ہُنٛد کھسوَس چھُ، 24 گٲنٛٹن منٛز چھُ یِتھ کٲٹھۍ عام کتھ، 24 گٲنٛٹن چھُ کھسان یِم 1,24,000، یہِ چھا حقیٖقت؟ نہ ٹار۔ یہِ چھُ سرٛوٗنٛٹُے ٹار۔ مےٚ چھِ گٔنٛزرٲومٕتۍ یِم۔ یِم چھِ یِوان 22,000 پٮ۪ٹھ زیادٕ کھۄتہٕ زیادٕ 53,000۔ 21 تہٕ 23 درمیان چھِ یِم یِوان۔ وۄنۍ چھُنہ سوال۔ سوال چھُ، اگر یہِ ٹر چھُ، مگر وۄستہٕ علی ونان، یُتھُے حضرت نوح علیہ السلامن نایہِ میکھٕ دِژ، تِم ہسا ٲسۍ 1,24,000۔ حبس۔ تِم 1,24,000، نہ، نہ، سوال چھُ یہِ زِ 1,24,000 ہسا چھُ دۄہ رات یُتھُے جمع چھُ گژھان، مطلب 24 گٲنٛٹن ہسا چھُ 1,24,000 کھسان۔ تیٚلہِ چھُ وۄستَن غلط ووٚنمُت۔ یہِ گٔنٛزراو ژٕ پلس۔ بہٕ چھُس وَنان وۄستٕنۍ کَتھ۔ نہ حظ، یۄس یہِ اگر وۄنۍ أسۍ پرٛٮ۪کٹِکَل وٕچھو، تیٚلہِ چھُنہٕ کِہیٖنۍ۔ حقیٖقت چھِ یہِ چھُ وۄستہٕ اَتٮ۪ن غلط۔ نہ، نہ، نہ۔ یہِ چھُ دِلٕچ ییٚمِس، یُس نہ یہِ ظٲہرُک پمپ چھُ، یَتھ حظ أسۍ قلب وَنان چھِ، اَتھ چھِ وَسان یہِ۔ یِمَن قلبَن سۭتۍ یُس کَرِ اللہ، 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 یہِ چھُ یِوان 1,24,000۔ یہِ چھا یِوان؟ گوٚو تَتنَس کٔر نہٕ وۄستَن نہ، اَمِچ کَتھ چھَنہٕ کَرٕنۍ۔ نہ، نہ۔ ٹھیٖک۔ گوٚو سُہ چھُ وَنٲنی تَتنَس حبسِ نفس۔ حبس، یہِ چھُنہ حبسٕے۔ وٕچھ حظ، حبسِ نفس۔ اَکھ گوٚو کھسُن وَسُن، مگر یہِ چھُ وَنان حبس۔ حبس گوٚو وَنان بنٛد کَرنَس۔ نہ۔ گوٚو تیٚلہِ چھِ تِم سَمان۔ تیٚلہِ چھِ یِم سَمان۔ حبس ییٚلہِ بنٛد کَرو، حبس چھِ وَنان بنٛد کَرنَس، نفس چھِ وَنان شاہَس۔ ییٚلہِ یہِ شاہ کَرو بنٛد، اَتھ کَرو ییٖتٮ۪ن تعدادَن منٛز۔ یہِ بَنہِ اَمہِ کھۄتہٕ زیادٕ تہِ۔ ٹھیٖک۔ اَتہِ چھُ وۄستہٕ وَنان بیٛاکھ اَکھ چیٖز، پانٛژھ کِلۍ ہسا دِتۍ تٔمۍ خاص۔ مطلب، پانٛژَن کِلٮ۪ن چھُس وَنان الگ اہمیت دِوان۔ پانٛژھ ذِکرٕ۔ تہٕ ہُم 1,24,000 دِتۍ تٔمۍ الگ، پانٛژھ دِتۍ پَتہٕ تٔمۍ الگ۔ یِمَن پانٛژَن کِلٮ۪ن ہٕنٛز کیٛاہ حقیٖقت چھِ؟ یِمَن میکھَن کُن تھٲے تٔمۍ پانٛژھ عنصر گٔنٛڈِتھ۔ کم عنصر؟ یِم ظٲہرٕکۍ عنصر چھِ، پانٛژھ حٮ۪س۔ ٹھیٖک۔ یِم حظ ظٲہرٕکۍ پانٛژھ حٮ۪س چھِ۔ یِم تھٲیِن ہُمس کُن گٔنٛڈِتھ۔ یِمے ٲسۍ تِم پانٛژھ بجہِ میکھٕ۔ وۄنۍ دَپہِ کانٛہہ، بہٕ ہسا اوسُس کران ہُہ ذِکِر، یُس راتس ذِکِر، ہُہ کیٛاہ چھُ؟ یُس راتس دۄہس ذِکِر کرِ حبسِ نفس۔ پتہٕ کرِ راتس بیٚیہِ وۄنۍ شاہ بنٛد تہٕ بیٚیہِ کرِ ذِکِر۔ یہِ چھُ أکۍ سٕنٛزٕے سٲرٕے ذِکِر چھَنہٕ حظ؟ وٕچھ حظ، یِتھ پٲٹھۍ شمس صٲب دَپان چھُ، مےٚ کٔر اکھ ذِکِر، پتہٕ کٔرٕم بیٛاکھ۔ اکھ تہِ گٔے سٲرٕے، 100 تہِ گٔے اَکٕے۔ کِنہٕ نہ؟ اہن حظ۔ ییٚتٮ۪ن لَچھَس، وٕچھ حظ، خۄدایَس چھُ اَکُے ناو۔ اہن حظ۔ کۭتیٛاہ ناو چھِس؟ اگر لَچھِ بٔدی ناو أسۍ تٔمِس وَنو، پَزر وَنوس اَکُے، سُہ تہِ چھُ سُے۔ چھُنہ حظ؟ اَتھ کیٛاہ فرق پیٚیہِ؟ وۄنۍ یی کانٛہہ وَنہِ، ژےٚ چھُے دَچھ ضوٚرَتھ۔ پانٛژھ نفر چھِ أسۍ، پانٛژن چھِ پانٛژھ زبٲنۍ، اَسہِ گژھِ اختلاف۔ گژھِ نا؟ اہن حظ۔ وۄنۍ ییٚلہِ بیٛاکھ آیہِ، یُس یہِ شیٚیِم زبان آسہِ، یُس یہِ بیٛاکھ شیٚیِم یی، یہِ آسہِ سانہِ پانٛژوَے زانان۔ یہِ دِیہِ اَسہِ اختلاف ختم کٔرِتھ۔ یہِ چھُ اَکُے۔ یہِ چھُنہٕ اَکُے۔ یِتھَے پٲٹھۍ ہَبدَر بنٛد کَرِ کانٛہہ تہٕ یہِ تہِ چھُ أکۍ سُنٛدُے۔ وۄنۍ چھِ یِم الگ الگ پیغمبرن ہٕنٛدۍ الگ الگ کار۔ اہن حظ۔ أکۍ کٔر ہَبدَر بنٛد، بیٚیہِ کوٚر جہر، بیٚیہِ کوٚر اَرٕ۔ حضرت زکریاہن کوٚر ذِکرِ اَرٕ۔ یَتھ پیوٚو پَتہٕ ذِکرِ، یہِ نہٕ آرٕ چھُ تَتھ لاگُن۔ اہن حظ، شمس صٲبن تہِ چھُنہ وَنان ذِکرِ اَرٕ نِش بَرٕ منٛز رَنان۔ ہانٛگلہِ گوٚم ٹھس ٹھس۔ اَوَے۔ ٹھیٖک۔ یہِ چھَنہٕ تیٖژ ترٛٹھا کینٛہہ۔ مگر کَتھ چھِ بدل۔ کَتھ چھِ بدل۔ اچھا، مےٚ کوٚر یہِ پٔتمِس، یَتھ حظ یِم پروگرامَس منٛز تہٕ پنٛنِس أکِس مہمانَس سوال یُتھُے ہیوٗ۔ تہٕ بہٕ یَس مُنٲسِب تۄہہِ تہِ کَرٕ بہٕ سُہ۔ چوٗنٛکہِ شمس صٲبَن چھُ اَتھ کلامَس منٛز تقریٖباً چھےٚ یِم 20 کِنہٕ 21 ذِکرِ سَمان۔ اہن حظ، یِمَن چھِ واریاہ سَمان۔ دم دم ہر دم کل چھم چٲنی دم سۭتۍ پٲدٕ گٔم ہٮ۪سَے۔ تہٕ کیٛاہ وَنو اَتٮ۪نَس، چوٗنٛکہِ تُہۍ چھِو پانہٕ تہِ شمس فقیٖر صٲبُن بوزان، تٔمۍ سٕنٛز کَتھ ہسا چھِ سانہِ کَتھِ سۭتۍ رَلان۔ تٔمۍ کٔر یِم تمام ذِکرٕ۔ مطلب، أسۍ وَنوا تیٚلہِ ییٚتنَس وۄستہٕ علی یِنۍ کَتھ ٲس، شمس صٲبَس چھےٚ سۄ تَمہِ پَتہٕ سۄ کَتھ سَر گٔمٕژ تہٕ وۄستہٕ علی یَس گٔے گۄڈَے؟ ہیٚکہِ ٲسِتھ۔ اِمکان چھا؟ ہیٚکہِ ٲسِتھ۔ اَکھ گوٚو ہیٚکہِ ٲسِتھ، بیٛاکھ گوٚو نہ ٲس۔ وٕچھ حظ، عقیٖدت منٛد چھِنہ واریاہ، بہٕ کیٛازِ واتناو ٹھوٗس کٲنٛسہِ؟ بہٕ ہٮ۪کہٕ نہٕ ٹھوٗس واتنٲیِتھ کٲنٛسہِ۔ وۄنۍ گوٚو ییٚتٮ۪ن أسۍ شمس فقیٖر چھِ وَنان کَن تھاو۔ ژٕ بوز، زِر بم چھُے وزانتَے۔ سِر بوز اَمیُک۔ رَٹھ پیٖرَس زمانتَے، ہان کَتہِ روز؟ کیٛازِ ٹھس ٹھس وَسان روزا کُنہِ جایہِ؟ ما روز۔ ٹھیٖک۔ سُہ چھُ دَپان یہِ حظ یہِ کَنَن دِو کَن، صحیح تھاو مَن، وۄنۍ سپدکھ دۄن عالمَن۔ اَتھ تہٕ ہۄتھ چھا مُشابہت؟ ما چھَس؟ صحیح۔ اَتہِ چھُنہ بدل ذِکِر یِوان۔ اَدٕ کیٛاہ ؤنِو تُہۍ، یہِ چھُ کلام چھُ وَنان پانَے بہٕ کَتٮ۪ن چھُس۔ وۄنۍ چھِ بیٛاکھ اَکھ کَتھ حظ حضرت۔ ٲخری زٕ کَتھٕ۔ قرآن آو ترٛٮ۪ن حِصَن منٛز۔ قرآن چھُ قٕصہٕ تہِ، چھُنہ حظ؟ یَتھ أسۍ قرآن چھِ وَنان۔ قصص۔ قصہٕ چھِنہٕ حظ یِم؟ آدمہٕ سُنٛد قصہٕ چھُ، نوٗح سُنٛد قصہٕ چھُ، موسیٰ سُنٛد قصہٕ چھُ۔ بیٛاکھ قرآن چھُ نصیحت۔ چھُنہٕ حظ؟ بیٛاکھ چھُ حُکُم۔ یہِ پھٕٹی نہٕ۔ ہُہ گوٚو نصیحت، یہِ چھُو جان، یہِ چھُو ناجان۔ بیٛاکھ گوٚو قصہٕ، پٔتمہِ سۭتۍ گژھِ چون ایمان قوی۔ تِمن سۭتۍ کیٛاہ آو کرنہٕ، تِمو کیٛاہ کوٚر۔ مگر حُکُم چھُ حُکُم۔ یِتھَے پٲٹھۍ چھُ ہُہ۔ بیٚیہِ چھِ کَتھ، شیخ العالمن کیٛازِ ووٚن؟ نثرِس اگر وَنَے کَتھ، ٹٔنٛگۍ تٔلۍ۔ اگر وَنَے ساسَس منٛز چھِ وَتھ، چھِنہٕ حظ؟ وٕچھ حظ، أتی چھِ وَنان یہِ شمس صٲب بیٚیِس جایہِ، پَلہٕ بور دانٛدَس تِلہٕ وٲنِس چھُ مِلوَن ٹھۄلہِ سُہ چٔلرَن جاے۔ چھُنہ وَنان؟ کُلمار کھوژیا بُمژِنۍ تُلنَس۔ یۄس وۄنۍ کَتھ لوٚگوُ اَرٕ؟ ژٕ وَن۔ اَرٕ کَتھ لوٚگ؟ جہر کَتھ لوٚگ؟ ژٕ وَن کَتھ لوٚگ؟ اَہَن حظ، اَہَن حظ۔ گوٚو پَتہٕ چھُنہٕ لَگان کینٛہہ۔ مگر ٲخری سوال۔ چوٗنٛکہِ واریاہ بُزرگ چھِ کٔشیٖرِ منٛز ؤتھمٕتۍ۔ ہر کٲنٛسہِ بُزرگہٕ سٕنٛز تحقیٖق چھَنہٕ اَسہِ نِش کینٛہہ، مطلب، بظٲہِر کِتابَن ہٕنٛدۍ ذٔریعہٕ، مگر کینٛژَن بُزرگَن ہٕنٛز چھِ۔ تَتھ منٛز چھُ حضرت محبوب العالم تہٕ چوٗنٛکہِ تِہُنٛد چھُ باضٲبطہٕ قلم بند لگ بگ تقریٖباً سورُے۔ بوٚڑ بار ذٔریعہٕ چھُ دستور السالکین۔ تَتھ منٛز یِم زَن معموٗلات چھِ حضرت محبوب العالمہٕ سٕنٛز، شاید کوٚروٕ تۄہہِ تَمیُک ذِکِر، ذِکرِ چہر ضرب یا حبسِ دم۔ مگر تَتھ منٛز چھُنہٕ یہِ تذکرٕ کہِ حضرت محبوب العالم ہسا ٲسۍ تِم گۄڈٕ کران تہٕ پتہٕ ترٛووُکھ۔ یہِ کتھ چھِ کہِ تِم ہسا ٲسۍ تِم لاسٹس پٮ۪ٹھ تہِ کران۔ اگرے کتھ چھنہٕ سۄ کِہیٖنۍ نہٕ، کتھ چھِ بدل۔ محبوب العالمس کیازِ پیوٚو حبسِ دم تہِ کرُن تہٕ ذِکرِ چہر ضرب؟ وٕچھ حظ، ہر کانٛہہ چھُ وٕچھان شیٖشس پننہِ نظرِ۔ چھُنہ حظ؟ چٲنِس شیٖشس، یَتھ شیٖشس منٛز یی ژےٚ پننُے روے اَتھِ، مےٚ یی پننُے روے اَتھِ۔ یہِ لیٚچھ دٔلیٖل بابہٕ دٲوٗدِ کھاکٮ۪ن۔ لیٚچھُن نا؟ اہن حظ۔ محبوب العالمن لیٚچھ نہٕ کینٛہہ۔ ما لیٚچھُن؟ مگر تصدیٖق کٔر نا ساروٕے پتہٕ، تصدیٖق چھِ کٔرمٕژ۔ ژےٚ تہِ مےٚ کٔر تصدیٖق۔ حظ، عٲلمو حظ، بڑیو بڑیو کیٛاہ؟ نہ، عٲلمن نِش چھےٚ یہِ کتھ، تِمن نِش چھےٚ موٗجوٗد یہِ کتھ۔ نہ، پیٖرو تہٕ۔ حالانکہِ بیٚیہِ مون، چلو، کٔرٕن ٹھیٖک۔ مُریٖدیٖن چھِنہ پانہٕ ہٲومٕژ ییٚمۍ نا بابا داوودِ کھاکٮ۪ن سلطان العارفین۔ بہٕ نہ چھُس تَتھ تصدیٖق کٔرمٕژ۔ مےٚ چھَنہ کٔرمٕژ۔ مےٚ ییٚلہِ آز تہِ چھُ باسان، بہٕ تہِ چھُس کران کُنہِ ساتہٕ حظ۔ اہن۔ مگر چھَنہٕ ضروٗرت، ییٚلہِ نہٕ مےٚ چھُ ضروٗرت۔ ہو سلطان العارفین، عٲرف کَس وَنو؟ یُس پہچانا ہوا آدمی آسہِ، ییٚمِس نہٕ عاشقی معشوقی ژھٮ۪ننٕے آسہِ زانٛہہ۔ بہٕ چھُس دَپان، عاشق گوٚو سُہ یُس عشقہٕ نارٕ دَزِ، سۄن زَن پرٛزنٮ۪س پَنُن پان، عشقُن دود یُس وۄنۍ نِش دَزِ۔ ذِکر گژھِ تھوٚد کِنہٕ عشق؟ عشق۔ تیٚلہِ چھُ تۄہہِ مطلب گوٚو شیخ العالمس منٛز تَمہِ نِش پَتھ۔ نہ حظ، سۄ تہِ کَتھ چھَنہٕ کینٛہہ۔ یہِ ما آسہِ؟ یہِ چھُ پننہِ شیخ العالم، یِوان یہِ چھُ کَتھ پننہِ وَننہٕ۔ پننہِ۔ شیخ العالم دَپان، فِکرِ سۭتی، ذِکرِ سۭتی سوٚرُم اللہ۔ فِکرِ سۭتۍ سپدُس کُلُ۔ چھُنہ وَنان؟ ییٚلہِ فِکر گٔے، یہِ گوٚو کُل، أمۍ کٔرٕے نہٕ وۄنۍ۔ دِل ڈیوٗٹھُم عرشِ اعلیٰ۔ کَنہٕ بوٗزُم أینما تُوَلّوا۔ أینما تُوَلّوا فثمّ وجہ اللہ۔ وۄنۍ گژھِ ہُتٮ۪ن یہِ، کِنہٕ یہِ بیٚیہِ ہُتٮ۪ن، کِنہٕ یہِ گژھِ أینما تُوَلّا سۭتۍ۔ نہ حظ؟ اہن حظ، اہن حظ۔ تَوَے دوٚپُم خبر کیٛاہ پتہ چھُ۔ تَوَے دوٚپُکھ حضرت بایزید بسطٲمیَس وۄنۍ اکھ، ژٕ وَن سا اَسہِ یہِ حضرت موسیٰ سٕنٛز کتھا ؤنۍ تو۔ دوٚپ، نہ، بہٕ چھُس ؤلی، بہٕ ہٮ۪کہٕ ؤلی سٕنٛز کتھ ؤنِتھ۔ محبوب عالم چھُ سلطان، بہٕ چھُس لیکھنہِ سلطان العارفین۔ بہٕ کیٛاہ ہٮ۪کہٕ تِہٕنٛز کتھ ؤنِتھ؟ مےٚ یُس پانس یہِ نا ہم وزن آسہِ، تٔمۍ سٕنٛز کتھ ہٮ۪کہٕ بہٕ ؤنِتھ۔ محبوب العالم سٕنٛز کتھ ونہٕ نہٕ کینٛہہ۔ وۄنۍ گوٚو، یِمن ٹرن تہِ چھُ قٕسم۔ ٹرن حظ۔ اہن حظ۔ اہن حظ، پتہ کیٛاہ چھُ؟ بہٕ وَنَے ژےٚ اکھ خاص کتھ تہٕ پتہٕ ما کرکھ ژٕ بنٛد۔ اہن۔ مےٚ چھُ اکھ کِتاب پٔرمٕژ حظ، خُمخانۂ تصوف۔ ٹھیٖک۔ خُمخانۂ دہلی کے 22 خواجہ۔ ڈاکٹر ظہور الحسن حسین شارف چھُ کِتاب لیکھان۔ یہِ چھُ اَمیُک، یہِ نا مُصنِف۔ سُہ چھُ لیکھان خواجہ قطب الدین بختیار کٲکِس نِش ؤنِکھ اَکہِ دۄہ قوٲلۍ۔ کیٛاہ ؤنِکھ؟ اہن۔ قوٲلۍ۔ قوٲلۍ ہسا ؤنۍ تِمو، احمد صٲبِ جامُن ووٚن تِمو کلام۔ تِمو ووٚن کلام، کشتگانِ خنجرِ تسلیم را، تسلیم را۔ ہر زمان یہ غٲب جانِ دیگر است۔ أمِس ہسا گٔے غشی حالت۔ کیٛاہ گٔیَس؟ مان، یَتھ منٛز یہِ کوماہَس منٛز گوٚو۔ ژورَن دۄہَن آو نہٕ یہِ کوما منٛز واپس کینٛہہ۔ ییٚلہِ یہِ کوما منٛز واپس آو نہٕ کینٛہہ، پتہٕ اوٚن یِمو حکیٖم، دوٚپُکھ، أمِس دٮ۪ماغس پٮ۪ٹھ چھُ کُس تام بوٚڑ بور پیوٚمُت، یُس نہٕ أمِس یہِ یَلہٕ چھُ کران۔ صدمہٕ برداش گوٚو کینٛہہ۔ أتھۍ حالتس منٛز گوٚو یہِ رحمتِ حق۔ گیا۔ کِتابہِ وول چھُ لیکھان۔ مگر نٮ۪مازِ ٹایمس ٲسۍ تِم تھوٚد وۄتھان نٮ۪ماز پرُن۔ پتہٕ کُس حظ کوما گوٚو؟ وۄنۍ چھا کِتابہِ وول اَپزیور کِنہٕ کوما چھُ اَپزیور؟ ژٕ وَن، کوما چھا اَپزیور کِنہٕ کِتابہِ وول چھُ اَپزیور؟ کِتابہِ وول چھُ وۄنۍ پنٕنۍ سال باختہٕ، نہ یہِ ہسا پنٕنۍ یۄس یہِ ساختہٕ، یہِ چھَنہٕ تھٲومٕژ سٹیٹ۔ کَمہِ موٗجوٗب؟ اَتھ خلاف ما وَنہِ أمِس کانٛہہ کینٛہہ؟ یُس کوماہَس منٛز گژھِ، یہِ ما وۄتھِ تھوٚد؟ أمِس چھُ جسمٕے گژھان گۄڈٕ حرکاتو سکاناتو نِش بنٛد۔ تَوَے کِتابہِ وول چھُ، لیکھن وول چھُ لیکھان۔ وۄنۍ چھُ بیٛاکھ چیٖز، یہِ چھُ لیکھان بُزرگ اکھ کِتابہِ منٛز، یہِ حظ چھِ کِتاب یہِ اَتھ چھِ لیکھان کلیلِ دمنہ۔ دَپان اَکہِ دۄہ اوس یہِ پَکان، اکھ شخصا، مُسلمان تہٕ بَٹہٕ ٲسۍ پَکان زٕ یَکجاہ۔ أکِس جایہِ وٲتۍ یِم۔ مُسلمانَن دوٚپ أمِس، اَتہِ چھُ کَران کُلِس پٮ۪ٹھ جانوَر بوٗلۍ۔ أمۍ مُسلمان ووٚتھ أمِس بَٹَس، تُلو، یہِ جانوَر چھُ کیٛاہ تام وَنان۔ دوٚپمَس، "وۄنۍ کیٛاہ تام چھُ وَنان؟" دوٚپمَس، "ژٕ تہِ وَن، کیٛاہ چھُ وَنان؟" أمۍ ییٚلہِ دیانا دیُت، دوٚپمَس، "یہِ چھُ وَنان رام سیتا دشرتھ۔" کٔمۍ ووٚن؟ ٹھیٖکٕے ووٚن۔ یہِ اوس أمِس پَنُن معیارا یِہوٚے۔ مُسلمانَن دوٚپُس، "نہ، تہِ چھُنہٕ یہِ وَنان۔" دوٚپمَس، "تیٚلہِ وَن ژٕے۔" دوٚپمَس، "یہِ چھُ وَنان سبحانک تیری قدرت۔" یہِ چھُنہ ٹھیٖکٕے؟ أمۍ مون نہٕ ہُمۍ سُنٛد، اَتہِ گٔے نا اختلاف، کَتھٕ زٕ گٔے الگ الگ۔ یِمو کوٚر، یِم چھِ کَران دونٛکھ دونٛکھ، اَپٲرۍ آو ترٛیٚیِم۔ دوٚپُکھ، "ہے، تۄہہِ کیٛاہ گوٚوُ؟ تُہۍ کیٛاہ چھِو کَران دونٛکھ دونٛکھ؟" دوٚپُس، "کُلِس پٮ۪ٹھ چھِ کَران جانوَر بوٗلۍ۔" مُسلمانَن دوٚپ، "یہِ چھُ وَنان سبحانک تیری قدرت۔" بَٹَن دوٚپ، "یہِ چھُ وَنان رام سیتا دشرتھ۔" اَسہِ چھُنہٕ یہِ پانہٕ ؤنۍ کَتھ رَلان کینٛہہ، وۄنۍ گوٚکھ ژٕ ترٛہایُک۔ ژٕ دِ فٲصلہٕ، یہِ کیٛاہ چھُ وَنان؟ یہِ ژٕے وَنَکھ، تی گوٚو پوٚز۔ أمۍ ییٚلہِ دیان دیُت، دوٚپُن، "یہِ حظ چھُ وَنان۔" مگر تہِ چھُنہٕ یہِ وَنان، یہِ تُہۍ چھِو وَنان۔ تُہۍ چھِو دۄنوَے ڈٔلمٕتۍ۔ دوٚپمَس، "یہِ کیٛاہ وَنان؟" دوٚپُن، "یہِ چھُ وَنان دال مسُر ادرک۔" کیٛاہ؟ یہِ اوس یِم چیٖز دُکان پٮ۪ٹھ کٕنان۔ یہِ چھُ پَنُن پَنُن نظریہ۔ کانٛہہ وَنہِ سبحانک تیری قدرت۔ یہِ چھُ نظریہ، کَس کیُتھ آسہِ، تَمہِ آیہِ کَرِ سُہ کَتھ۔ اہن حظ۔ چھُنہ؟ بشیٖر صٲب، مزیٖد چھُس نہٕ بہٕ یَژھان وۄنۍ مزیٖد پرٛژھُن کینٛہہ، چوٗنٛکہِ وقتَس پٮ۪ٹھ چھَم نظر۔ مےٚ باسان أزکِس گوٚو یُتُے۔ خۄداے کٔرِنو تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ اللہ تعالیٰ کٔرِنو۔ ناظریٖن کرام، یِم ٲسۍ بشیٖر احمد یتوٗ صٲب۔ چوٗنٛکہِ مےٚ کوٚر آغازس منٛزٕے عرض، آز روزِ فوکس علی محمد گِلکار صٲب تہٕ تِہنٛز کتھ۔ تہٕ خبر مےٚ چھَنہٕ پتہ کینٛہہ کہِ بہٕ کتھ حدس تام منٛز گوٚوُس کامیاب تۄہہِ تام مُکمل تفصیٖل واتناونس، چوٗنٛکہِ پتہٕ چھُ کتھِ منٛز کتھ نیران، انسان چھُ پتہٕ ہُتھ یا مطلب بیٚیِس اندس کُن تہِ ہٮ۪کان گٔژھِتھ، یپٲرۍ چھِ پٮ۪وان وقتس کُن تہِ نظر تھاوٕنۍ۔ تہٕ تمام چیٖز مدِ نظر تھٲیِتھ چھُ أزکِس یُتُے۔ مگر کوٗشِش کٔر اَسہِ کہِ وۄستہٕ علی یَس پٮ۪ٹھ کرو کتھ، تِہنٛزِ کتھِ پٮ۪ٹھ کرو کتھ۔ تہٕ واریاہ کینٛہہ آو بوزنس موقعہٕ، ہیٚچھنس تہِ آو موقعہٕ۔ تہٕ وۄنۍ چھُ بیٛاکھ اکھ کتھ کہِ اگر نہٕ کٲنٛسہِ بشیٖر صٲبنہِ کتھِ سۭتۍ برابری آسہِ آمٕژ کِہیٖنۍ نہٕ، تِہنٛدِ خٲطرٕ چھُ دروازٕ یَلہٕ، تِم ہٮ۪کن یِمن فون کٔرِتھ تہٕ پننِس سوالس جواب رٔٹِتھ۔ چوٗنٛکہِ انٹرویور سٕنٛز کٲم چھِ آسان یِژٕے سوال کرُن، تہٕ یِم زن مہمان چھِ آسان، تِہنٛز کٲم چھِ سوال دیُن۔ یہِ چھُنہٕ آسان سُہ ڈِبیٹ، نہ چھُ آسان یہِ ڈِسکشنٕے، یہِ چھُ فقط آسان اکھ انٹرویو۔ تتھ کُن تہِ پزِ اسہِ دھیان تھاوُن۔ دِیِو أزکِس اجازت۔ السلام علیکم۔